تۄہہِ لونڈٕ ٲسِو، تۄہہِ یُس کلاسس منٛز چھُ وَنان، تِمن لونڈن یِتھ پٲٹھۍ پنُن دیٖن یژھُن سہل باسہِ اختیار کرُن، تی گوٚو اسلام۔ یہِ چھُ واریاہ وٕنکیٚس موجوٗد دورس اندر یِم واریاہ علماء، سکالر، علم تھاون وٲلۍ، یِمو اسلامس اندر واریاہ کینٛژھا تغیر و تبدل کوٚر۔ دوٚپُکھ، ہے، یِتھۍ حالات یُس واو، تمی حساب چھُ ناو ترٛاوٕنۍ۔ اور تِم چھِ واریاہن ممالکن اندر دُنیاہس اندر موجوٗد، برصغیرٕکۍ تہِ چھِ واریاہ، تہٕ سٲری چھِ تِہُنٛد ناو وغیرہ تہِ زانان۔ وٕنکیٚس چھُنہٕ موضوع سُہ کینٛہہ، ییٚمہِ ساتہٕ سُہ موضوع آسہِ، تَتھ پیٚیہِ کَتھ کَرٕنۍ انشاءاللہ۔ مگر ہمیشہِ چھُ تھاوُن یاد، یُس دیٖن اسلافو سمجھ اور اسلاف ؤنِتھ چھُ صحابۃ العظام۔ رسول کریم صلی اللہ علیہ وسلم چھُ یِمن پٮ۪ٹھ وحی گٔے نٲزِل، قرآن کریم، یِمن احادیث مبارکہ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم پٮ۪ٹھ یُس تِہُنٛد احادیث مبارکہ اوس، یہِ تہِ چھُ وحی خفی۔ یہِ تِمو دیٖنہٕ کہِ لحاظہٕ کانٛہہ کتھا کٔر، تہِ اوس سورُے تِہنٛدِس دِلہِ مبارکس پٮ۪ٹھ الہام آسان، وحی آسان۔ اور تِمن اندر کُنہِ تہِ قٕسمُک تغیر و تبدل کرُن، معناہس اندر غلطی کرٕنۍ، یہِ چھُنہٕ انسانس زیبا کینٛہہ۔ امہِ سۭتۍ ہیٚکہِ تٔمۍ سٕنٛدِس دیٖنس، ایٖمانس، اسلامس قدرے نۄقصان وٲتِتھ۔ تہٕ علیٰ کُلِّ حال، سٲبقہٕ جمعس اندر انشاءاللہ، غٲلباً جمعہ سۭتۍ ییٚمہِ جمعہ پتہٕ یُس بیٛاکھ جمعہ آسہِ، انشاءاللہ تٔتھۍ اندر گژھِ اختتام حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد پوٗرٕ واقعہ، اور یتھ منٛز حضرت ہارون صٲب تہِ سۭتۍ سۭتۍ چھِ۔ کیازِ گۄڈٕ چھُ گُزران ہارون صٲبٕے علیہ السلام، تَمہِ پتہٕ چھُ حضرت موسیٰ صٲب تہِ ییٚمہِ دُنیا تشریف نِوان، اور أتھۍ درمیان یُس منٛزس خضر صٲبُن واقعہ چھُ پیش یِوان، سُہ تہِ انشاءاللہ آیندٕ جمعہ بیان کرنہٕ، اور آیندٕ جمعہ آسہِ پوٗرٕ اَمہِ بنو اسرائیل چہِ تاریخٕچ، اقباطن ہٕنٛدِ تاریخٕچ اختتام۔ تلاوت یۄس آیت آیہِ کرنہٕ، یۄس موضوعس سۭتۍ وٕنکیٚس ترتیب کہِ لحاظ رٔلِتھ چھِ، وجاوزنا ببني إسرائيل البحر۔ اَسہِ ہسا کوٚر بنی اسرائیل تجاوز کرنٲوۍ سمندر، یعنی پار کوٚر سمندر۔ یُس اوترٕ اَسہِ بوٗز کہِ یُس ریڈ سی یَس پٮ۪ٹھ کَنۍ زٕ لَچہِ یا گلف آف سوئس، یَتھ وَنان چھِ خلیج سوئس تہِ، یا دوٚیِم اکھ چھُ گلف آف عقبہ، تَتھ اندر چاہے ہۄتھ منٛز گوٚوا پار یا ییٚمہِ منٛز گوٚوا پار، تہٕ علیٰ کُلِّ حال پار ییٚمہِ ساتہٕ سمندر کوٚر بنو اسرائیلو، ییٚمیُک سردار اوس موسیٰ علیہ الصلوۃ والسلام، تہٕ دوٚیِم سردار اوس ہارون علیہ الصلوۃ والسلام۔ اور یِم چھِ برٛونٛہہ برٛونٛہہ پکان سٲری بنو اسرائیل، بارٕنۍ چھِ پتہٕ پتہٕ پکان، تُہۍ گٔژھِو سا پار، تُہۍ گٔژھِو سا پار۔ اور پار گٔژھِتھ ییٚمہِ ساتہٕ اللہ تعالیٰ ہن غرقِ آب کوٚر، ییٚمہِ ساتہٕ فرعون تہٕ تٔمۍ سُنٛد فوج ووٚتھ، یہِ سٲبقہٕ جمعس پٮ۪ٹھ بوٗز۔ اور رۄب کٔرِن رحم، ییٚمہِ ساتہٕ یِم پار گٔے، سیوٚدُے کتھا، ییٚمہِ ساتہٕ یِم ہۄتھ زٔمیٖن ہٕنٛدِس ٹُکرس اندر وٲتۍ، اصل یُس یِمن مقصد چھُ اتہِ پٮ۪ٹھ وۄنۍ گژھُن، یِم کوٚت گژھن؟ سُہ چھُ بیت المقدس، بیت المقدس، ایلیا، یروشلم، شام شریف، یِم سٲری ناو چھِ۔ اور اصل یُس تَمِچ گوٗنٛج چھِ، سُہ چھُ مسجد الاقصیٰ وما حولہ، یُس مسجد اقصیٰ چھُ، یُس وٕنکیٚنس تہِ یَتھ أسۍ وَنان چھِ بیت المقدس، یروشلم چھُ تٔتھۍ علاقس ناو، ایلیا، سُہ تہِ چھُ آمُت اسرائیلیتس منٛز تٔتھۍ ناو، تہٕ کُنہِ حرف چھُنہٕ وَنس اندر۔ بیت المقدس ؤنِتھ اوس، یُس فلسطینُک مغز یا دِل چھُ وٕنکیٚس، یِہوٚے چھُ اَمہِ پتہٕ بنو اسرائیلن ارادٕ کہِ أسۍ ہسا گژھو اوٚتُے، موسیٰ صٲب تہِ چھُ تِمن یی وَنان، أسۍ ہسا گژھو کوٚت؟ مصر پٮ۪ٹھ درٛایے، اَسہِ چھُ گژھُن وۄنۍ فلسطین، تٔتی بسو أسۍ انشاءاللہ۔ مطلب، سون پلان چھُ سفرُک تِہُنٛد۔ اور ییٚلہِ وۄنۍ یِم پکان چھِ برٛونٛہہ برٛونٛہہ مٲدان، اور یہِ چھُنہٕ ہُہ کینٛہہ، ییٚتہِ درٛاے شامن تہٕ شامن برٛونٛہہ تَتہِ تھکھ، اَتھ چھِ منٛزٕ تقریباً 400 کِلوٗمیٖٹر توٚتام واتُن، اور یِمو چھُ عام سفرا۔ اَتھ منٛز چھُ طوٗرِ سینا منٛزس، اَتھ منٛز چھُ صحرایہِ سینا، یُس تیٖہہ، اَکھ میدانِ تیٖہہ، یَتھ أسۍ وَنان چھِ تے یے تہٕ ہے، تے یے تہٕ ہے، تیٖہہ، یُس اَمہِ طوٗرِ سینا، صحرا سینُک اکھ بوٚڑ اکھ میدان اکھ چھُ، یتھ منٛز نہٕ کُل کوٚٹا سایہ چھُ لبنہٕ یِوان کِہیٖنۍ۔ یِہوٚے گنڈٕ کُلا بنڈٕ کُلا آسہِ کُنہِ جایہِ، نتہٕ چھُ یہِ بوٚڑ اکھ صحرا اکھ۔ یِہوٚے چھُ پار کرُن اور یہِ چھُ واریاہ اتھ لگن رٮ۪تہٕ وادٕ فلسطین واتنس اندر۔ اما سا یِم چھِ پکنٕے کینٛہہ دۄہ، دۄہ جوڑا گیا پکان، رۄب کران بیان، فأتوا على قوم يعكفون على أصنام لهم۔ موسیٰ صٲب، ہارون صٲب علیہ السلام، بیٚیہِ یُس بنی اسرائیل قوم چھُ، ییٚلہِ یِم اَکہِ قومہٕ کِنۍ درٛایہِ، پکان پکان اَکہِ گامہٕ کِنۍ، اما یِم گامہٕ وٲلۍ ٲسۍ پننٮ۪ن پۄتلے عبادت کران۔ اور مؤرخین چھِ لیکھان، مفسرین چھِ لیکھان، تِمن ہسا ٲسۍ گٲو شکلہِ ہٕنٛدۍ پۄتلہٕ۔ یِمن برونٛٹھ کَنہِ تِم اعتکاف کٔرِتھ، عبادت ٲسۍ سُہ گامہٕ وٲلۍ کران تِم لوٗکھ، یپٲرۍ یِمن وۄنۍ سفرٕ پکُن اوس۔ قالوا، یِم لٔگۍ موسیٰ صٲبس وننہِ۔ دوٚپُن، یا موسیٰ، اے حضرت موسیٰ صٲب، اجعل لنا إلها كما لهم آلهة۔ تَلہٕ حض سانہِ خٲطرٕ دِتُن ژٕ اکھ پۄتٕلۍ بچا بنٲیِتھ، مطلب معبوٗد۔ اے سانہِ خٲطرٕ دِتُن ژٕ اَکوے معبوٗد بنٲیِتھ، یِتھ پٲٹھۍ یِمن بٔریٖک معبوٗد چھِ، گاو چھےٚ، ہاکھ، لۄکٕٹ بیٛاکھ، کیٛاہ تام، کیٛاہ تام، کیٛاہ تام، یِم أسۍ ییٚتٮ۪ن وٕچھان چھِ، موسیٰ صٲب تہِ چھُ لایِو وٕچھان، ہارون صٲب تہِ، پوٗرٕ بنی اسرائیل۔ دَپٮ۪س، مطلب، تیوٗت زَن تہِ مُراد اوس یہِ ہوا سجدٕ کَرُن، یہِ نہ حض ٲسۍ ہے أنٛدرٕ پانَس یہِ مٲنۍ نہ سُہ قرارٕے یِوان۔ کٔدرِس نَے گوٚدُر آسہِ، توٚت چھُ چوٚک آسان کٲشِر پٲٹھۍ۔ یِمن ٲس نہ حالٕے گٔمٕژ مِصرَس اَندَر پۄتٕلۍ پرستی۔ تِم ٲسۍ وٕچھان پہاڑ، ابو الحلولہ ہیوٗ پہاڑس کُن کَلہٕ بنٲیِتھ، تٔتھۍ ٲسۍ پوٗجا گژھان۔ یِم ٲسۍ دَپان، ہے، تیوٗت بوٚڑ یَتھ فرعون سُنٛد قوم اوس پوٗجا کران، اگر نَے تیوٗت بوٚڑ تہٕ لۄکٹُے لۄکٹُے بَچہِ ہنا گوٚژھ اَسہِ تہِ آسُن، اَسہِ تہِ ہیٚکہِ نہٕ سکوٗن، اَسہِ کوٚر تٔمِس تام پٮ۪ٹھ گٔے سجدٕ۔ أسۍ چھِ نہٕ ہواہَس منٛز سجدٕ کران۔ یہِ کیٛاہ ووٚن؟ یہِ ووٚن بیوقوٗفو، یِم تَمہِ ساتہٕ بنو اسرائیلن اندر عقلہِ کم لُکھ ٲسۍ۔ دوٚپُن، موسیٰ صٲب، سانہِ خٲطرٕ چھُ اَکوے پۄتٕلۍ بچا، اَکوے اِلٰہ ہنا بنٲیِتھ۔ حالانکہ نتہٕ ییٚمۍ سمندر تِم پار کرنٲے، سُہ اوس نا رۄبٕے۔ ییٚمۍ ٲٹھ نِشٲنی موسیٰ صٲبُن آسُن، أمۍ سُنٛد یدِ بیضاء، تَمہِ زیٚوِ نُکرت دوٗر کرٕنۍ، طوفان، جراد، والقمل، تِم زَوٕ یِم بنو اسرائیلن نہٕ کینٛہہ، بلکہِ تِمن آیہِ دِنہٕ یِم فرعونس تہٕ تٔمۍ سٕنٛدٮ۪ن باقٕے اقباط یِمن ونان ٲسۍ، تِمن آیہِ دِنہٕ۔ اور یہِ ٲسۍ سورُے بنی اسرائیل پننیو أچھو وٕچھان۔ تَمہِ باوجوٗد لٔگۍ یِم زَن نہ حض توتہِ کینٛژھا۔ اور اَپٲرۍ چھُ عقیٖدۂ توحیٖد۔ اَمے خٲطرٕ چھُ موسیٰ علیہ الصلوۃ والسلام پیغمبر آمُت بناونہٕ۔ ظُلُم کرو دُنیاہَس منٛز ختم، مگر توحیٖدس پٮ۪ٹھ روزو بس۔ اِنسان اِنسانس ظُلُم کرُن، یہِ چھُنہٕ زیبا کُنہِ تہِ جایہِ۔ کٲفرس پٮ۪ٹھ تہِ پَزِ نہٕ ظُلُم اَسہِ کَرُن۔ أسۍ چھِ مُسلمان، بہٕ چھُس کانٛہہ کٲفِر، ظُلُم کَروس نہٕ کینٛہہ، ہاں، بدلہٕ ہٮ۪کوس ہٮ۪تھ۔ تٔمۍ کوٚر اَسہِ سۭتۍ ظُلُم، تَتھ وَنان بدلہٕ ہیوٚن۔ مطلب، ظُلُم کَرُن چھُنہٕ مُسلمان سُنٛد شیوا کِہیٖنۍ۔ بدلہٕ ہٮ۪کو، أسۍ ہٮ۪کو مُسلمانَس تہِ مُسلمان، ہیٚکہِ مُسلمانَس تہِ مُسلمانَس بدلہٕ ہٮ۪تھ۔ تَتھ کیٛاہ حرج چھُ؟ ییٚلہِ أمۍ ہُتہِ غلطی کٔر، تَتھ یوٗتاہ سزا شوٗبہِ۔ کٲنٛسہِ کوٚر یہِ ہسا یہِ زِنا، تٔمِس چھِ أسۍ دِوان شریعت اسلامیہ، اگر اَنُن چھُ ہَتھ کورِ سۭتۍ، اگر ہُتہِ چھُ آسان، یہِ چھُنہٕ ظُلُم۔ یہِ چھُ أمِس یُس أمۍ غلطی کٔر، تَمیُک سزا دُنیاہَس اندر۔ اور ظُلُم چھُ اللہ تعالیٰ ہن پانَس پٮ۪ٹھ تہِ حرام کوٚرمُت، تۄہہِ تہٕ مےٚ بنٛدن پٮ۪ٹھ تہِ اَکھ أکِس مُتعلق کَرُن حرام کوٚرمُت۔ بہٕ تہِ ٲسۍ تن کٲفِر، مُشرِک، یہوٗدی، نصرٲنی، أسۍ ہٮ۪کو عدل انصاف کٔرِتھ، نہ کہِ ظُلُم ہٮ۪کو أسۍ کٔرِتھ۔ اور یہِ تٔمِس شوٗبہِ دیُن، یہِ دِموس، اور ظُلُم گژھِ نہٕ، حد گژھِ نہٕ تجاوُز گژھُن، سُے چھُ ظُلُم آسان۔ اور اجعل لنا إلها كما لهم آلهة۔ ییٚلہِ موسیٰ صٲبُن یہِ وُچھ، کٲشِر پٲٹھۍ چھِنہ دَپان، ہَتہٕ حض، سۄ محنت چھا وٕنیُک تام ہواہَس منٛزٕے سٲلِم۔ یِمن ہے ڈٮ۪کہٕ گوٚژھ گٔشرٕ یُن رۄبہٕ سُنٛد شُکُر کران کران۔ یِمو وُچھ لایِو معجزٕ سمندرس اندر بوٚڑ، یہِ ہسا یہِ بنو اسرائیل پار گژھان اور قبطی اقباط فرعون سُنٛد قوم تباہ تہٕ برباد گژھان۔ یِم چھا وُنہِ دَپان، اَسہِ دیُت ژٕ کانٛہہ پۄتٕلۍ بچا برونٛٹھ کَنہِ؟ موسیٰ صٲبن کیٛاہ ووٚن؟ قال إنكم قوم تجهلون۔ ہے، تُہۍ ہسا چھِو جٲہِل۔ تُہۍ بنو اسرائیل، یِمو نا تَمہِ ساتہٕ کَتھ کٔر، یہِ کٔر نہٕ 27% کینٛہہ۔ تَمہِ ساتہٕ دوٚپُس، میجارٹی ٲس یِمو یہِ بے عقلی کٔر۔ دوٚپُن، موسیٰ صٲبن دوٚپ، تُہۍ چھِو جٲہِل، تُہۍ چھِو دٮ۪ماغَس اندر جہالت بٔرِتھ۔ إن هؤلاء متبر ما هم فيه۔ موسیٰ صٲب لوٚگ پننہِ، دوٚپُن، یِم، یعنی یِم تَمہِ ساتہٕ پوٗجا ٲسۍ اللہ تعالیٰ ہَس کران، تِمن بُتن ہٕنٛز کران۔ دوٚپُن، یِم چھِ تباہ گژھن وٲلۍ۔ بیٚیہِ یَتھ پٮ۪ٹھ یِم چھِ، وباطل، یہِ چھُ سورُے اَپُز قٕصہ، بے بُنیاد قٕصہ۔ یَتھ یِم عبادت چھِ کران، قبرن چھا کران، پۄتلٮ۪ن چھا کران، باقٕے کُنہِ، یعنی رۄبَس ورٲے ییٚمۍ سٕنٛز تہِ عبادت کرنہٕ چھِ یِوان، سۄ کیٛازِ چھَنہٕ انبیاء کرامن ہٕنٛز یِوان کرنہٕ؟ یہِ چھِ سٲرٕے بے بُنیاد عبادت۔ یہِ عبادتٕے چھِ تباہ تہٕ برباد گژھن واجٮ۪ن۔ یہِ چھُ موسیٰ صٲب فرماوان پننِس قومس بنو اسرائیلس، وباطل ما كانوا يعملون۔ یہِ کیٛاہ سا یِم عمل چھِنا کران، اے میانہِ قوم بنی اسرائیل؟ یہِ ہسا چھُ سورُے ٹر اَپُز بٲطل قصہ۔ اور قال أغير الله أبغيكم۔ موسیٰ صٲب لوٚگ یورٕ ودان ودان وۄنۍ پریشان حالتس منٛز وۄنۍ، أغير الله أبغيكم، کیٛاہ رۄبس ورٲے یژھا بہٕ تُہنٛدِ خٲطرٕ بدل کانٛہہ معبوٗدا؟ أغير الله أبغيكم إلها وهو فضلكم على العالمين۔ رۄبس ورٲے یژھا بہٕ بدل کانٛہہ معبوٗد تُہنٛدِ خٲطرٕ، ییٚمۍ رۄبن تۄہہِ فضیلت دِژوٕ عالمس پٮ۪ٹھ؟ یعنی بنو اسرائیل، ییٚمہِ ساتہٕ موسیٰ بلکہِ ٲخری پیغمبر حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛز نبوت ٲس توٚتتھ تام، یوٚتتھ تام رسول کریم صلی اللہ علیہ وسلم مبعوث ٲسۍ وُنہِ گژھنٕے، توٚتتھ تام اوس عیسیٰ صٲب، مگر ییٚلہِ رسول اللہ صلی اللہ علیہ وسلمو اعلان نبوت کوٚر، تَمہِ پتہٕ گٔے سٲرٕے پٔتِم یُس تہِ شریعت ٲس، پننِس پننِس پیغمبرس مسائل، عبادت وغیرہ طرق دِنہٕ آمٕتۍ، تِم سٲری آیہِ منسوخ کرنہٕ۔ ییٚمِس ییٚمِس تام کتھ روٗز کہِ محمد صلی اللہ علیہ وسلم آیہِ نمودار سپدے، تٔمۍ سٕنٛدِ خٲطرٕ یُس تٔمۍ برونٛہہ دینِ حق اوس، یہودیت، عیسٲیت، تٔمِس تہِ چھُ وۄنۍ ایمان اَنُن اسلامس پٮ۪ٹھ۔ اگرے سُہ دپہِ، اہن حظ، محمد صلی اللہ علیہ وسلم آیہِ، مگر بہٕ مانہٕ نہٕ اسلام کینٛہہ، مطلب، نبی سٕنٛز شریعت کینٛہہ، بہٕ مانہٕ عیسیٰ صٲبنٕے، تیٚلہِ تہِ چھُنہٕ سُہ قٲبلِ قبول رۄب سٕنٛدِس دربارس منٛز۔ وۄنۍ ییٚمۍ نہٕ بوٗزُے، سُہ اوس کُنہِ جایہِ پہٲڑی علاقس اندر، جنگلس اندر، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ گٔمٕتۍ 23 ؤری نبوت منٛز، تٔمۍ بوٗزُے نہٕ۔ مثال، کمیونیکیشن گیپ ٲس، سُہ روٗد پننِس صحیح طریٖقس پٮ۪ٹھ، عبادتس پٮ۪ٹھ، توحیٖدس پٮ۪ٹھ، انشاءاللہ سُہ چھُ رۄب سٕنٛدِس دربارس منٛز بری، سُہ چھُ رۄب سٕنٛدِس دربارس منٛز برگُزید سُہ شخص۔ مگر ییٚمِس تام اسلامٕچ نبی رحمتن ہٕنٛز آواز وٲژ، تٔمۍ سٕنٛدِ یِنٕچ شیٚچھ وٲژ، تٔمِس چھُ لامحال ایمان اَنُن بحضرت رسول کریم صلی اللہ علیہ وسلم۔ اور دوٚپنَس، تۄہہِ ہسا دِژوٕ اللہ تعالیٰ ہن عالمس پٮ۪ٹھ فضیلت۔ اور اوے چھُ امت محمدیہ صلی اللہ علیہ وسلم برونٛہہ یۄس افضل امت چھِ ٲسمٕژ، ساروی کھۄتہٕ بہتریٖن امت، سۄ چھِ بنو اسرائیل ٲسمٕژ، یِمن اللہ تعالیٰ ہن ییٖتۍ معجزات ہٲوۍ، یِمن اللہ تعالیٰ ہن واریاہ پیغمبر تِمن اندر پٲدٕ کٔرِتھ، ملوک یعنی بادشاہ آیہِ تِمن اندر بناونہٕ، اور تِم آیہِ ہر قٕسمہٕ کیو نعمتو سۭتۍ مالا مال امہِ پتہٕ کرنہٕ، یُس بہٕ برونٛہہ انشاءاللہ بوزو مختصراً، اور رۄب کر بیان حضرت موسیٰ سٕنٛدِ زبٲنۍ، وَإِذْ أَنْجَيْنَاكُمْ مِنْ آلِ فِرْعَوْنَ۔ رۄب چھُ کران بیان، اے اسرائیلیو، یہِ نہ سا مےٚ تۄہہِ نجات دیُتوٕ کٔمِس نِش؟ مِنْ آلِ فِرْعَوْنَ، فرعونس نِش، يَسُومُونَكُمْ سُوءَ الْعَذَابِ۔ تۄہہِ تِم بُرٕ عذاب ٲسوٕ کران، يُقَتِّلُونَ أَبْنَاءَكُمْ وَيَسْتَحْيُونَ نِسَاءَكُمْ۔ تُہنٛدٮ۪ن نیٚچوٮ۪ن ٲسۍ قتل ژھٕنان کٔرِتھ اور کورٮ۪ن ٲسِو زِندَے یَلہٕ ترٛاوان۔ وَفِي ذَلِكُمْ بَلَاءٌ مِّن رَّبِّكُمْ عَظِيمٌ۔ اَتھ اندر اوس انتہٲیی زیادٕ فساد، فتنہٕ، آزمٲیش تُہنٛدِ خٲطرٕ تُہنٛدِس رۄبہٕ سٕنٛدِ طرفہٕ۔ یعنی یہِ ٲس آزمٲیش تُہنٛدِ خٲطرٕ تُہنٛدِ رۄبہٕ سٕنٛدِ طرفہٕ، اے بنو اسرائیلیو، مگر رۄبن دیُتوٕ نجات، پار کرنٲونو تَمہِ پریشٲنی نِش، کرنٲونو دوٗر۔ اور وَوَاعَدْنَا مُوسَىٰ ثَلَاثِينَ لَيْلَةً۔ یعنی کٲشِر پٲٹھۍ کٔر وۄنۍ کَندَرٕے فی الحال کٔنۍ۔ موسیٰ سۭتۍ دوٚپُن، یہِ تُہۍ چھِو نہٕ ادبٕے کلام کران، زٮ۪و چھِو ہواہَس منٛز پَکان، دَپان چھِو سانہِ خٲطرٕ بَناو پۄتٕلۍ، سانہِ خٲطرٕ بَناو غیر اللہ معبوٗد۔ یعنی موسیٰ صٲبَس کھٔژ دٔستی شرارت۔ اور موسیٰ صٲب چھُ سُہ پیغمبر، تاریخ لیکھان، انبیاءن اندر چھُ سُہ پیغمبر، ییٚمِس غلطس پٮ۪ٹھ جلدی ٲس شرارت کھسان، غلطس پٮ۪ٹھ، غلطس پٮ۪ٹھ۔ غلطس پٮ۪ٹھ اوس جلدی أمِس شرارت کھسان۔ کُنہِ جایہِ ییٚلہِ غلط گژھان، أمِس اوس مطلب اللہ تعالیٰ سٕنٛدِ طرفہٕ سُہ کہِ یہِ اوس جلد غضبناک، شرارت گژھان۔ اور رۄب کران بیان، وۄنۍ ییٚمہِ ساتہٕ یِمن أمۍ کتھِ ہٕنٛز کندڑی کٔر، کیازِ وۄنۍ کٔر نہٕ ہُمو پۄتٕلۍ پرستی کینٛہہ، تِمو دپیاو یوت موسیٰ صٲب، بیٚیہِ پیاو موسیٰ صٲبسٕے۔ کٲشِر پٲٹھۍ ٲسۍ پننی سپدان، وۄنۍ بیٚیہِ کرٕنۍ چلان۔ موسیٰ صٲبسٕے دوٚپُکھ، ژٕ کیازِ چھُکھ شرکہٕ بچانہ کرنٲیِتھ؟ وٕچھِو، ہمت کیٛاہ چھُ بعض اوقات اِنسان خٲطرٕ، ییٚلہِ گۄناہ، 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 گۄناہ۔ اور بیٚیہِ چھُ بیٛاکھ چیٖز آسان، یِمو وُمرِ چھِنہ، یِم ٹھاسنہٕ آیہِ وُمرِ، یِمن دٮ۪ماغ آو نہ ٹھاسنہٕ، کَرُن کٲم، وۄتھو۔ پننہِ عقلہِ چھُنہٕ کِہیٖنۍ کران، یہِ چھُنہ غلٲمیتٕچ زندگی بسر کران، أمِس چھُ دٮ۪ماغس منٛز بوٚڑ وَڑ آسان۔ أمِس چھُ دٮ۪ماغس اندر بوٚڑ وَڑ آسان۔ علیٰ کُلِّ حال، حالانکہ نتہٕ ییٚمہِ ساتہٕ یِمو رۄب سٕنٛدۍ معجزات وٕچھ، پتہٕ ییٚمہِ ساتہٕ یِمن سمندر کراس اوس کرُن، ییٚلہِ یِمو وٕچھ نا بُتھِ چھُ سمندر، موسیٰ صٲبن دوٚپُکھ، ہے، کینٛہہ چھُنہٕ پرواے، سمندر تہِ گژھِ پار۔ پٔتۍ کِنۍ ییٚلہِ تِمو فرعون سُنٛد فوج وٕچھُکھ، قرآن چھُ اَمِچ گوٲہی کران۔ تِمو ووٚن موسیٰ صٲبَس، ہے موسیٰ صٲب، اَسہِ حظ چھُ وۄنۍ بُتھِ مَرُن، ژٕ کیٛاہ وَنان، اَسہِ کرو سمندر پار۔ مگر ییٚمہِ مرنہٕ کھۄتہٕ بہتر اوس اَسہِ فرعون سٕنٛز سۄ چوبٕے۔ فرعون سٕنٛز تِم کمچیٹۍ، تٔمۍ سٕنٛز غلٲمی ٲس اَسہِ بہتر، منٛز سمندرس منٛز شُرۍ کیو لۄکٕٹۍ کیو بٔڑۍ پھَٹٕنۍ۔ موسیٰ صٲب چھُ دَپان، ہے معجزٕ ہسا چھُ، تُہۍ ہسا گٔژھِو پار۔ ہُمن چھُنہٕ بھروسے گژھان۔ تُہۍ وٕچھِو، کُس قوم چھُ اوسمُت یہِ موسیٰ صٲبُن قوم، اور صبر تہِ کوتاہ اوس موسیٰ صٲبس۔ یوٗت خٲر کرنہٕ باوجوٗد چھِ پننہِ ہانہِ نِش الے نو کیٛاہ تام، پننہِ ہانہِ نِش کیٛاہ تام گژھان، ہنہٕ ہن گرِ تہٕ مگر پننہِ ہانہِ نِش ڈلن نہٕ کِہیٖنۍ۔ اور اللہ تعالیٰ کران بیان، امہِ پتہٕ ہسا کٔر کٲم، اللہ سبحانہ وتعالیٰ ہن کوٚر حُکُم، وَوَاعَدْنَا مُوسَىٰ ثَلَاثِينَ لَيْلَةً۔ موسیٰ صٲبَس آو آرڈر کرنہٕ، یہِ چھُ وۄنۍ مٲدان منٛزٕے پکان، آو کوہِ طوٗر نزدیٖک۔ أتی چھِ مےٚ تھل کٔرمٕژ۔ بیٚیہِ یُس کوہِ طور علاقہٕ چھُ، أتھۍ بۄن کُن، دوٗر کُن چھُ مٲدان واریاہ، فلسطیٖنَس کُن یُس گژھُن چھُ مصر پٮ۪ٹھٕ۔ یِم چھِ کٲشِر پٲٹھۍ فی الحال خانہ بدوشی زندگی بسر کران۔ کُنہِ جایہِ ما چھُ مکانہ کِہیٖنۍ۔ یِم چھِ یِہوٚے دۄہَس پَکان، شامَن آرام، آرام، راتَس پَکان، دۄہَس آرام، یِتھ پٲٹھۍ یِمَن سہوٗلت چھِ باسان۔ اور ییٚلہِ طور آو نزدیٖک، ٹھہراو پیوٚو أتی سارنٕے پَنُن۔ روٗزِو سا أتی سۭتۍ۔ کیٛاہ سا دٔلیٖل؟ اللہ تعالیٰ چھُ موسیٰ صٲبَس وَنان، 30 دۄہَن چھُے ژےٚ کھسُن کوٚت؟ کوہِ طورَس پٮ۪ٹھ۔ یعنی پہاڑ کِس ہیوٚر چوٹی پٮ۪ٹھ، تاکہِ اللہ، کیٛازِ چھُ تور کھسُن؟ تاکہِ اللہ تعالیٰ دِیہِ وۄنۍ احکامات بنو اسرائیلن خٲطرٕ کہِ تُہۍ کِتھ پٲٹھۍ گُزٲرِو وۄنۍ برٛونٛہہ کُن زندگی، کیٛازِ کِتاب گژھِ ضروٗری آسٕنۍ۔ Bylaws, rules, regulations, constitution، زندگی چھِنہ بسر کَرٕنۍ، یِمو چھُ ہواہَس کَتہِ گٔژھِتھ۔ تۄہہِ ہسا ٲسۍ اوٚتام تام ہوٲیی زندگی کران بسر، مگر وۄنۍ لٔگِو تۄہہِ رنٛگہِ۔ اور اے موسیٰ صٲب، وۄنۍ چھُنہٕ بنی اسرائیلن ییٚلہِ خۄش گژھِ تیٚلہِ وۄتھن، ییٚلہِ خۄش گژھِ تیٚلہِ شۄنٛگن۔ وۄنۍ لاگ ژٕ یِمن آرڈرز دِنۍ۔ کیٛاہ؟ وَن سا تِم آرڈرز دِمے ژےٚ بہٕ کَتہِ؟ کوہِ طورس پٮ۪ٹھ۔ اور گوٚو موسیٰ صٲب کوہِ طورس پٮ۪ٹھ۔ اور وقال، رۄب کٔر بیان، "وأتممناها بعشر"، مگر 10 دۄہ کٔرِتھ أسۍ ایکسٹرا، اَسہِ کوٚر یہِ 40 دۄہو سۭتۍ۔ گۄڈٕ آیا وۄنۍ أمِس، ژےٚ چھُے 30 دۄہن خٲطرٕ کھسُن۔ أمۍ کوٚر پننِس قومس اعلان، کٔژَن دۄہَن چھُ مےٚ یور گژھُن؟ 30 دۄہَن۔ مگر رۄب دَپان، اَسہِ کٔرۍ پَتہٕ أمِس بیٚیہِ 10 دۄہو سۭتۍ کٔرۍ أسۍ 40 دۄہ برابر أمِس۔ گوٚو وۄنۍ کٔژَن دۄہَن چھُ موسیٰ صٲب کوہِ طورس پٮ۪ٹھ؟ 40 دۄہَن۔ اور رۄب کٔرِن بیان، "وأتممناها بعشر فتم ميقات ربه 40 ليلة"، یعنی 40 رٲژن ہُنٛد گوٚو مُکمل یُس وعدٕ اوس اللہ تعالیٰ ہن موسیٰ صٲبس کوٚرمُت۔ اور اتھ منٛز کیٛاہ گوٚو مسلہٕ؟ "وقال موسى لأخيه هارون"، وۄنۍ ییٚمہِ ساتہٕ موسیٰ چھُنہ ہیوٚر کھسُن پہاڑس کُن، کوہِ طورس کُن، أمۍ دوٚپ پننِس بٲیِس ہارون صٲبس کیٛاہ؟ "اخلفني في قومي"، دوٚپنَس، مےٚ پَتہٕ چھُکھ ژٕ خلیفہٕ، مطلب پَتھ کُن تھٲیزِ نظر، مےٚ چھُے کھسُن کوہِ طورس پٮ۪ٹھ رۄب سٕنٛدۍ احکامات رٹنہٕ خٲطرٕ۔ ژٕ تھٲیزِ یِمن سارنٕے بنو اسرائیلن نظر، ژٕ چھُکھ یِمن خلیفہٕ، ژٕے کٔرۍ یِمن آرڈرز، کیٛاہ آسہِ کرُن، "وأصلح"، بیٚیہِ کٔرۍ یِمن اصلاح۔ کیٛازِ یہِ پانہٕ تہِ نبی اوس، مگر تیٚلہِ تہِ، مطلب، ہُمن ہٕنٛز، بنی اسرائیلن ہٕنٛز حالت تہٕ ٹینشن تہٕ تِہنٛدِ ذہنٕچ خباثت وٕچھ۔ دوٚپنَس، یاد تھٲیزِ، یِمن کٔرزِ اصلاح۔ حالانکہ نتہٕ چھُ اَمی خٲطرٕ حضرت ہارون صٲب، سُہ چھُ پیغمبر اصلاح کرنہٕ خٲطرٕ، مگر أمۍ ییٚلہِ وٕچھ نا یِہٕنٛز حالت کِژھ چھِ، یِمو کوٚرُس بہٕ تنگ۔ اور میٲنِس لۄکٹِس بٲیِس ہارون صٲبُن چھَنہٕ کَتھَے۔ موجہِ اوسُس بہاوَر، ییٚمِس بِچٲرۍ سٕنٛز چھَنہٕ کَتھَے، ییٚمِس کیٛاہ ہیٚکہِ یِم پریشٲنی کٔرِتھ؟ اور دوٚپنَس، "وأصلح"، یِمن کٔرزِ اصلاح۔ "ولا تتبع سبيل المفسدين"۔ اے ہارون صٲب، یِم فساد کرن والٮ۪ن ہٕنٛز وتھ چھِ اختیار کٔرِتھ، یعنی اتباع کٔرِتھ، مطلب یِم چھِ فسٲدۍ، یِم ژےٚ وَنے یی کرُن تہٕ ژٕ تہِ کَرَکھ تیٚلہِ تی۔ اگر ژٕ یور نبی اوس، یہِ کَرِ ہا نہٕ تی، مگر تیٚلہِ تہِ یَتھ أسۍ وَنان چھِ تاکیٖدن چھِ یِم الفاظ اَتہِ بیان کران۔ اے ہارون صٲب، یِمن تھٲیزِ مہربٲنی کٔرِتھ نظر، یِم چھِ نہٕ سیوٚد۔ اور یُس أمِس خدشہٕ اوس، یہِ گوٚو تہِ برابر، علی کُلِ حال۔ اور "ولما جاء موسى لميقاتنا"، وۄنۍ ییٚلہِ موسیٰ صٲب پننِس میٖقاتس کُن، پننِس وعدٕ کِس جگہس کُن آو، یعنی کوہِ طورس کُن، "وكلمه ربه"، اور اَمہِ پتہٕ چھُ رۄب أمِس سۭتۍ کلام کران۔ اللہ تعالیٰ چھُ کلام کران کٔمِس سۭتۍ؟ موسیٰ علیہ الصلوۃ والسلام سۭتۍ۔ سیوٚدُے کتھا، ییٚلہِ انسان رۄبس سۭتۍ کلام کرِ، مطلب موسیٰ صٲب، یہِ چھُ کلامٕے یوت، رۄب سٕنٛز آواز بوزان، رۄب سُنٛد کلام بوزان۔ أمِس گوٚو شوق، دوٚپُن، "رۄبا، تُہُنٛد زبانہِ، تُہُنٛد کلام چھُس بوزان، مطلب، رب أرني أنظر إليك۔" دوٚپُن، "تَلہٕ حظ، مےٚ ہاو تِمن پَنُن بُتھ، بہٕ وٕچھِ ہا ژٕ۔" یعنی شوق گوٚو نا دۄہ کھۄتہٕ دۄہ کَتھٕ کران کران، ہُریو شوق دِلس اندر، دِلہِ مُبارکس منٛز موسیٰ صٲبس کٔمۍ سُنٛد؟ رب الکائنات سُنٛد۔ دوٚپُس، "رب أرني"، مےٚ ہاو تہٕ حظ پان، "أنظر إليك"، بہٕ حظ وٕچھِ ہا تۄہہِ کُن، اے میانہِ رۄبا۔ ییٚمیُک اشتیاق مےٚ تہِ تۄہہِ چھُ، کَمہِ خٲطرٕ؟ قیامت کہِ دۄہ خٲطرٕ۔ اور رۄبن کیٛاہ ووٚن موسیٰ صٲبس اَمہِ ساتہٕ؟ "قال لن تراني"، ہرگز ہیٚککھ نہٕ ژٕ مےٚ وٕچھِتھ، اے موسیٰ صٲب۔ یُس قوم اکھ معتزلہ چھُ، معتزلہ، یِمن مختلف عقاید چھِ، انشاءاللہ کُنہِ ساتہٕ بیان کرنہٕ۔ اکھ عقیدٕ چھُ یہِ کہِ یُس زن گرِ کبیرہ گناہ چھُ کران تہٕ سُہ چھُ کٲفر بنان، معتزلہ۔ تِہُنٛد چھُ یہِ تہِ اکھ عقیدٕ، یُس واصل بن عطا اوس، حضرت حسن بصری رضی اللہ تعالیٰ عنہ رحمہ اللہ سُنٛد شاگرد، تٔمی کریاو اعتزال، یعنی سُہ ووٚتھ تھوٚد، ژوٚل أمۍ سٕنٛدِ مجلس منٛز، دوٚپُن، "نہ حظ، مےٚ چھِنہٕ یَتھ کَتھِ سۭتۍ برابری تۄہہِ سۭتۍ کِہیٖنۍ۔" مطلب، گوٚوُس اختلاف، تَوَے چھِ تِمن وَنان معتزلہ۔ سُہ اوس واصل بن عطا ناوُک شخص بصرہس اندر، یُس حضرت حسن بصری سُنٛد شاگرد اوس، أمی کوٚر اعتزال، یعنی نٮ۪بر درٛاو، دوٚپُن، نہ حض، بہٕ بیٚہمہٕ ییٚتٮ۪ن کینٛہہ، بہٕ چھُس خلافت کَتھ سۭتۍ۔ مطلب، یُس ہسا کبیٖر گۄناہ کرِ، سُہ چھُنہٕ مُسلمان روزان کینٛہہ، سُہ کیٛاہ چھُ؟ سُہ چھُ کٲفِر بنان۔ اور معتزلہ ہُنٛد عقیٖدٕ چھُ دَپان، قیامت کہِ دۄہ تہِ نہ سا وٕچھِ نہٕ اِنسان اللہ تعالیٰ ہَس نہ جِن۔ کیٛازِ؟ رۄبَن ہسا دوٚپ، لن ترانی، ہرگز ہیٚکِو نہٕ وٕچھِتھ کِہیٖنۍ۔ اور نہ دُنیاہَس منٛزٕے، نہ آخرتَس منٛزٕے۔ حالانکہ آخرتُک چھُنہٕ اَتہِ ذِکِر۔ اور رسول کریم صلی اللہ علیہ وسلم ہیٚچھنٲے، قیامت کہِ دۄہ وٕچھِ اللہ تعالیٰ ہس اکھ بندٕ کِتھ پٲٹھۍ، یِتھ پٲٹھۍ 14مہِ زوٗنہِ ہُنٛد دیٖدار چھُ اِنسان دُنیاہَس منٛز۔ کیٛاہ ڈبرِنۍ چھا، اَشِش پورِ چھا، جنگلات منڈی چھا؟ یہِ زوٗن اَشِش پورِ کِنۍ چھِ یِوان اَتھِ 14ہِم زوٗن، تِتھُے چھِ یِوان ڈیالگام کٮ۪ن تہِ، سرینگر کٮ۪ن تہِ، جوٚمہِ کٮ۪ن تہِ۔ سرینگرُک چھُ یِوان اسلام آباد گژھِ ہے، پَتہٕ کالہٕ تھاو وَلہٕ یہِ گوٚو وٕچھ حض زوٗن، پرٛٮ۪تھ کانٛہہ چھُ پننہِ جایہِ آرام سان زوٗن ہٮ۪کان وٕچھِتھ۔ فرموو دِژ مثال نبی رحمت صلی اللہ علیہ وسلم، قیامت کہِ دۄہ کرِ اللہ تعالیٰ سٕنٛدِ چہرے مبارکُک دیٖدار مومنیٖن یِتھے پٲٹھۍ، یِتھ پٲٹھۍ 14ہِم زوٗن۔ کُفار نہ حض، تِمن آسن تتہِ تہِ پریشٲنی۔ یہِ چھُ مومن سٕنٛدِ خٲطرٕ بٔڑ جنت الفردوس الاعلیٰ کھۄتہٕ یۄس بٔڑ نعمت چھےٚ نا مومن سٕنٛدِ خٲطرٕ، سُہ کیٛاہ چھُ؟ رۄب سٕنٛدِ چہرے انورُک تہٕ مُبارکُک تہٕ مُقدسُک دیٖدار یُس رۄب مےٚ تہٕ تۄہہِ تھٲیِو نصیٖبس اندر۔ اور موسیٰ صٲبن دوٚپ، مےٚ آو حض ووٚنمُت، رۄبن دوٚپُس، ژٕ ہیٚکِکھ نہٕ وٕچھِتھ، ولکن انظر الی الجبل، دوٚپُس، دِ یَتھ پہاڑس کُن نظر۔ ژٕ دِ یَتھ پہاڑس کُن تھاو نظر، طورس کُن تھاو نظر۔ فإن استقر، اگرے اے موسیٰ صٲب یہِ برقرار روٗد یہِ پہاڑ پننہِ جایہِ، اور فکان فسوف ترانی، فکانہ فسوف ترانی، دٔپۍ زِ ژٕ تیٚلہِ ہیٚکَکھ ژٕ مےٚ وٕچھِتھ۔ ییٚلہِ یہِ پہاڑ برداشت کرِ میٲنۍ تجلی، تیٚلہِ ہیٚکَکھ ژٕ مےٚ وٕچھِتھ۔ دِ ژٕ گۄڈٕ پہاڑس کُنُے نظر۔ فلما تجلی ربہ للجبل، ییٚلہِ رۄبن پنٕنۍ نوٗرِ تجلی کتھ پٮ۪ٹھ ترٲو؟ پہاڑس پٮ۪ٹھ۔ اور رۄب کرن بیان، جعلہ دکا، یہِ لوٚگ نژنہِ یہِ پہاڑ، یہِ گوٚو ریزٕ ریزٕ یہِ پہاڑ۔ اور وخر موسیٰ صعقا، موسیٰ پیوٚو پتھر بے ہوش۔ بے ہوش چھُ حضرت موسیٰ علیہ السلام۔ اور ییٚلہِ پتہٕ ہوش آو، فلما افاق، ییٚلہِ واپس ہوش آو موسیٰ، اَکہِ دۄہہِ آو سا، ڈۄڈِ دۄہہِ آو سا، سۭتی آو سا، رۄب سٕنٛدِس سۭتۍ کوتاہ اوسُن؟ قال سبحانک، دوٚپُن، رۄبا، پاک حض چھُو تُہۍ۔ اے حض چھُ واریاہ، دوٚپُن، پاک حض چھُو تُہۍ۔ تُبتُ، مےٚ حض کوٚر توبہٕ۔ مےٚ حض تۄہہِ وَنیٛاوُ، یہِ حض چھَس مےٚ غلطی۔ تُبتُ، تیٚلہِ چھُ توبہٕ آسان۔ تُبتُ الیک، بہٕ حض چھُس تۄہہِ کُن توبہٕ کران۔ وۄنۍ نہ حض وَنہٕ آیہِ تہٕ مےٚ حض گوٚو پَنُن بُتھ۔ مےٚ نہ حض چھُ تیوٗت، مطلب، تیوٗت برداشٕے کہِ تُہُنٛد روے کیٛاہ ہیٚکہِ مےٚ اندر، مطلب، بہٕ کیٛاہ ہیٚکہٕ تَتھ دیٖدار کٔرِتھ۔ اور وأنا أول المؤمنین، بہٕ حض چھُس گۄڈٕنِکیو ایمان اَنَن والٮ۪و منٛز۔ کیٛاہ مُراد گوٚو گۄڈٕنِکیو ایمان اَنَن والٮ۪و منٛز؟ یہِ چھُ تِمن اشخاصن تہِ جواب، یِم اشخاص بعض اوقات رسول رحمت صلی اللہ تعالیٰ علیہ وسلمس چھِ دپان، مطلب، کہِ گۄڈٕنیتھ ہسا آو کائنات برونٛہہ حضرت رسول کریم صلی اللہ علیہ وسلم بناونہٕ۔ اگرچہ لوح محفوظ اندر تقدیر چھُ سارنٕے ہُنٛد آمُت گۄڈے لیکھنہٕ، مگر دپان حضرت تٔمۍ دوٚپ، وأنا أول المسلمین، بہٕ چھُس مُسلمانن منٛز گۄڈٕنیُک۔ تیٚلہِ چھُ اَتٮ۪ن موسیٰ صٲب مومنو منٛز گۄڈٕنیُک؟ نہ، نہ، نہ۔ پرٛٮ۪تھ کانٛہہ نبی، پرٛٮ۪تھ کانٛہہ رسوٗل چھُ پننِس پننِس اُمتس اندر آسان گۄڈٕنیُک ایمان اَنان۔ یتھ تہِ اُمتس اندر ایمان دعوت چھُ دِوان پیغمبر، گۄڈٕنیُک کُس چھُ مومن تتہِ بنان؟ گۄڈٕ چھُ بنان پانے پیغمبر ایمان اَنان وول۔ نماز چھِ پران لُکن پران کِنہٕ پیغمبرس گۄڈٕ؟ پیغمبرس سۭتۍ چھِ عبادت کران۔ یعنی ابراہیم علیہ السلام، تٔمۍ ییٚلہِ ذبح کوٚر، دوٚپُن، وأنا أول المسلمین، دوٚپُن، بہٕ حض چھُس گۄڈٕنیُک مُسلمانو منٛز۔ نبی رحمت اللہ کوٚر، تٔمۍ دوٚپ، وأنا أول المسلمین، بہٕ چھُس گۄڈٕنیُک مُسلمانو منٛز۔ مطلب کیٛاہ؟ پیغمبر چھُ آسان پننِس اُمتس اندر گۄڈٕنیُک مومن شخص۔ دوٚپُن، بہٕ حض چھُس گۄڈٕنیُک ایمان اَنن والٮ۪و، اے میانہِ رۄبا، موسیٰ صٲب چھُ کران بیان۔ اور قال یا موسیٰ إني اصطفيتك على الناس برسالاتي وبكلامي فخذ ما آتيتك وكن من الشاكرين۔ رۄبن کیٛاہ ووٚن موسیٰ صٲبس؟ اے موسیٰ صٲب، مےٚ چھُ ژٕ چُنمُت، اختیار کوٚرمُت لوٗکن خٲطرٕ پنٕنۍ رسالت، یعنی میٲنۍ رسولیت، رسالت، یہِ چھِ چانہِ خٲطرٕ۔ وبكلامي، بیٚیہِ آوُکھ ژٕ چُننہٕ مےٚ سۭتۍ کلام کرنہٕ خٲطرٕ، مےٚ چُنُتھ۔ اور یُس مشہوٗر معروٗف صفت چھُ، یا مشہوٗر معروٗف یُس اللہ تعالیٰ ہن أمِس مطلب لقب آو دِنہٕ، کلیم اللہ، رۄبس سۭتۍ کلام کرن وول موسیٰ علیہ الصلوۃ والسلام۔ اور رۄب کرِ بیان، فخذ، رٹ وۄنۍ ژٕ، یعنی یُس رۄبن الواح، لوح چھِ ونان، یِم ترٛٮ۪ن ژتجی ہن دۄہن ییٚلہِ موسیٰ علیہ الصلوۃ والسلام کتہِ اوس، کوہِ طورس پٮ۪ٹھ، أمِس اوس اللہ تعالیٰ تختہٕ اَتہِ دِوان، تختہٕ، مشقہٕ۔ تِم مشقہٕ آسہٕ توراتس پٮ۪ٹھ مشتمل۔ ییٚمِس اَسہِ تورات یِتھ پٲٹھۍ قرآن مجید وحی آیہِ رسول کریم علیہ الصلوۃ والسلام سُنٛد کرنہٕ۔ موسیٰ علیہ الصلوۃ والسلامس آو نہٕ وحی کرنہٕ، مطلب، بہٕ وَنے یہِ چھے تورات، تٔمِس آیہِ سیوٚدُے مشکہٕ اَتھس کٮ۪تھ دِنہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ یِم ہسا چھِ مشکہٕ، یِمن پٮ۪ٹھ چھِ توراتٕکۍ الفاظ لیکھِتھ، یعنی یِہوٚے چھے تورات، یَتھ پٮ۪ٹھ چھِ آرڈرز لیکھِتھ اور رۄب کیٛاہ کرن بیان۔ فخذ، رَٹھ، اے موسیٰ، ما آتیتک، یہِ کینٛہہ ژےٚ مےٚ دیُتُے، وکن من الشاکرین، شُکر کرن والٮ۪ن منٛز۔ سٮ۪ٹھاہ شُکر کٔرۍ زِ موسیٰ صٲبا۔ وکتبنا لہ فی الالواح من کل شیء۔ یہِ چھُ تٔمِس کیٛاہ دِنہٕ؟ رۄب دَپان، مےٚ ہسا دیُت موسیٰ صٲبَس تختس پٮ۪ٹھ سورُے کینٛہہ۔ تختس پٮ۪ٹھ، یعنی مشکہِ پٮ۪ٹھ دیُت موسیٰ صٲبَس اللہ تعالیٰ ہن سورُے کینٛژھا، من کل شیء موعظہ، پرٛٮ۪تھ کُنہِ چیٖزس مُتعلق صراحت، وضاحت تہٕ واضح کٔرِتھ۔ مرنہٕ وِزِ کیٛاہ کٔرۍزیو، زٮ۪نہٕ وِزِ کیٛاہ کٔرۍزیو، خانٛدر کِتھ پٲٹھۍ کٔرۍزیو، کارٕبار کِتھ پٲٹھۍ کٔرۍزیو، حلال کیٛاہ چھُو کھٮ۪نہٕ خٲطرٕ، حرام کیٛاہ چھُو کھٮ۪نہٕ خٲطرٕ، مثلاً، یعنی یِم روٗلٕز ریگولیشنز چھِ، کٲفرس سۭتۍ کِتھ پٲٹھۍ یِیو پیش، سورُے کینٛہہ اوس سُہ، یِتھ پٲٹھۍ قرآنِ کریٖم چھُ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ، رسوٗلِ کریٖم صٲب چھُ تُہنٛدِ خٲطرٕ، میانہِ خٲطرٕ، سُے اوس توراتٕچ شکلہ حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِ خٲطرٕ۔ وتفصیلا لکل شیء، رۄب دَپان پرٛٮ۪تھ کُنہِ چیٖزٕ خٲطرٕ ٲس تفصیٖل تِمن تورات کٮ۪ن تِمن تختن اندر۔ اور فخذھا، بیٚیہِ اوس وَنان، اے موسیٰ صٲب، یہِ رَٹ، بقوۃ، بَجہِ دَرِ سان۔ اور دَرِ کیٛاہ چھُ مُراد؟ یعنی یَتھ پٮ۪ٹھ کٔرۍزیو عمل پیرا سپدیو اَتھ پٮ۪ٹھ۔ وأمر قومک، بیٚیہِ کٔرۍزِ پننِس قومس حُکم، یأخذوا بأحسنھا، یَتھ تورات کٮ۪ن احکاماتن کٔرۍزیو اصل پٲٹھۍ تھپھ، یعنی اصل پٲٹھۍ کٔرۍزیو اَتھ پٮ۪ٹھ عمل۔ تُہنٛدِس تہٕ میٲنِس رسوٗلِ پاکس پٮ۪ٹھ آیہِ قرآنِ مجیٖد نٲزِل کرنہٕ۔ تَتھ قرآنِ کریٖمس چھِ اصل پٲٹھۍ تھپھ کرٕنۍ۔ اصل پٲٹھۍ کیٛاہ گوٚو؟ بأحسنھا، مطلب غلاف اَنٕنۍ، سۄ ٲس نہٕ سۄے کرٕنۍ۔ نہ، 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 یہِ چھُ ٹھیٖک پٲٹھۍ پرنٕچ کوٗشِش کرٕنۍ۔ ییٚمیُک معنی چھُ ٹھیٖک پٲٹھۍ سمجھنٕچ کوٗشِش کرٕنۍ۔ یَتھ پٮ۪ٹھ چھُ عمل کرنس اندر بڑھوتری دۄہ کھۄتہٕ دۄہ زیادٕ حُسنِ جمالس اندر۔ یِتھ پٲٹھۍ راتھ نماز اوسُس پران، آز گوٚژھ بہٕ تَمہِ کھۄتہٕ بہتر انداز رٕژ پٲٹھۍ عبادت کرُن، تَمہِ کھۄتہٕ زیادٕ رٕتۍ پٲٹھۍ عبادت کرُن، زیادٕ عبادت کرُن۔ غرض یا موسیٰ صٲبس تہِ وَنو، اور سأریکم دار الفاسقین۔ اے، یہِ ؤنۍ زِ پننِس قومس ہٮ۪تھ، بنو اسرائیلیو، فٲسقن ہٕنٛدۍ گرٕ ہاوہو أسۍ تۄہہِ۔ فٲسقن ہُنٛد گرٕ ہاوہو کیٛاہ مراد چھُ؟ یعنی فی الحال کتہِ چھُ بنو اسرائیل؟ صحرائے سیناہس منٛز پکان۔ صحرائے سینا، یُس ڈیزرٹ آف سینا وٕنکیٚس تہِ چھُ، تٔتھۍ منٛز چھِ فی الحال یِم ڈیرٕ دِتھ، طورس بۄنہٕ کَنہِ۔ اکھ وقت ہسا واتہِ، چونکہ فاینل ڈیسٹینیشن کیٛاہ چھِ یِمن پنٕنۍ آمٕژ حُکُم دِنہٕ؟ مسجد اقصیٰ، بیت المقدس۔ یہِ چھُ موسیٰ سٕنٛدِ خٲطرٕ، یہِ چھُنہٕ اَسہِ تِمن خٲطرٕ کینٛہہ، گریٹر اسرائیل چھُ ٹھیٖک کران۔ یِمن تۄہہِ حظ، اور ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام اوس، تَمہِ ساتہٕ اوس فلسطیٖن کِس اَتھ ایریاہَس پٮ۪ٹھ یِم اَتہِ حکوٗمت ٲسۍ چلاوان، تِم ٲسۍ وَنان عمالقہ، یعنی عملاق، عملاق اوس قوم اکھ، کنعانیٖن، عملاق، یِم سٮ۪ٹھاہ روزگار اِنسان ٲسۍ، ظٲلِم اِنسان ٲسۍ، طاقتور اِنسان ٲسۍ۔ یِم ٲسۍ مسجد اقصیٰ کِس تہٕ پوٗرٕ فلسطیٖنَس پٮ۪ٹھ قٲبض۔ دوٚپنَکھ، تۄہہِ ہسا چھُو، تِم ہسا چھِ فاسق، اور جلدی ہاوِ تۄہہِ اللہ تعالیٰ تِمن فٲسقن ہٕنٛدۍ گرٕ۔ معنی گوٚو، تِمن گرن ہٕنٛدۍ حٲکِم، تِمن گرن ہٕنٛدۍ مٲلِک کٕم بٔنِو؟ تُہۍ بٔنِو، اے بنو اسرائیل۔ تۄہہِ چھُو تور گژھُن، تِمن خلاف جنگ کرنہِ، لڑنہِ، اور تِم گژھن ختم، تباہ تہٕ برباد۔ اللہ تعالیٰ ہاوِ تۄہہِ تِہنٛدۍ گرٕ، یِم تُہنٛدِس ملکیتس اندر چھِ۔ اور اللہ تعالیٰ چھُ کران برونٛہہ کُن بیان، سأصرف عن آیاتی الذین یتکبرون فی الارض۔ تِم تھاوَکھ بہٕ پننیو آیتو نِش، احکاماتو نِش، ہدایت نِش دوٗر۔ کٕم سنا؟ الذین یتکبرون فی الارض، یِم متکبرین آسن زٔمیٖنَس پٮ۪ٹھ۔ بغیر الحق، حق منٛز پٮ۪ٹھ کُنہِ وجہ ورٲے ژھٕنان تکبر کٔرِتھ۔ تۄہہِ کیٛاہ حیثیت چھو، مےٚ کیٛاہ حیثیت چھِ تکبر کرٕنۍ؟ اور تکبر چھُ بوٚڑ شکل، سُہ چھُ حق وٕچھِتھ حق نِش بُتھ پھیرُن چھُ بوٚڑ تکبر آسان۔ اور رۄب کرِ بیان، وَإِن يَرَوْا كُلَّ آيَةٍ لَا يُؤْمِنُوا بِهَا۔ اگرے تکبر کرن وول سارے نشٲنی تہِ چھُنہ وٕچھان، تیٚلہِ تہِ چھُنہٕ ایمان انن وول بالکل کِہیٖنۍ آسان۔ اِنسان ہیٚکہِ پننہِ جایہِ تہِ وٕچھِتھ۔ ییٚمِس نہٕ چِکاری قرآنِ کریٖم کھوٚت، ییٚمِس نہٕ چِکاری رسول رحمتن ہٕنٛدۍ احادیث مبارکہ تہٕ احکامات، جنتُک حسن و جمال تہٕ جہنمُک سُہ عذاب، ییٚمِس نہٕ چِکاری کھسان چھُ، سُہ چھُ دَپان، اہن حظ، نٮ۪ماز چھِ پَرٕنۍ تہٕ اوٚڑ چیٚٹۍ چھَم پَران، پَران نہٕ کِہیٖنۍ۔ یہِ چھُ متکبرانہٕ۔ رۄب دَپان، یِمن بَنہِ نہٕ ہدایت، اور یِم وٕچھن یِمن سۭتۍ کیٛاہ چھُ گژھن وول۔ وَإِن يَرَوْا كُلَّ آيَةٍ لَا يُؤْمِنُوا بِهَا۔ تکبر کرن وٲلۍ، اگر أسۍ سارے نشٲنی تہِ وٕچھن، یِم چھِنہٕ ایمان انن وٲلۍ، چھُ رۄب کران بیان۔ وَإِن يَرَوْا سَبِيلَ الرُّشْدِ، اگر یِم رٕژ وتھا چھِ وٕچھان، لَا يَتَّخِذُوهُ سَبِيلًا، یہِ چھِنہٕ تِم پنٕنۍ وتھ بناوان۔ تیٚلہِ کیٛاہ؟ وَإِن يَرَوْا سَبِيلَ الْغَيِّ، ییٚمہِ ساتہٕ تِم روٚگہٕ دۄنہِ ہِنٛز وتھا چھِ وٕچھان، شراب چٮ۪نٕچ وتھ، سوٗدٕ کاربارٕچ وتھ، ڈسکو ڈانسٕچ وتھ، ننگے ناچ پکنٕچ وتھا، سبیل الغی، یتھ منٛز نہٕ حلال حرامُک تصوُرٕے، یتھ منٛز نہٕ پردٕ بے پردٕ تصوُرٕے، یتھ منٛز نہٕ زٔنۍ تہٕ مٲلِس کانٛہہ فرقٕے چھِ، یتھ منٛز نہٕ مطلب مردو مذکرو مونثُک کانٛہہ کانسیپٹے چھُ، سبیل الغی، غی، حدود تجاوز دپان۔ تیٚلہِ کیٛاہ کران چھِ تِم؟ یتخذوہ سبیلا، دپان یِہوٚے چھِ ماڈرنایزیشن، یِہوٚے چھِ آز واتان۔ آز چھِ 1400 قٕصہٕ بُتھِ، آز چھِ یہِ نوٚو قٕصہٕ۔ ژٕ وَنان مےٚ اسلام نَیہِ پٲٹھۍ، اگر اتھ منٛز چھُے مطلب پلو ژَٹٕنۍ کورٮ۪ن تہِ روفن پٮ۪ٹھ، تٔر دِنۍ پلون زنگن پٮ۪ٹھ، یہِ آز شیطٲنیت وٕچھان چھُ، اگرے یہِ چھُ ٹھیٖک چھُ، یہِ چھِ مُسلمان بچی، ورنہ مہ کر ژٕ کار، پتہٕ روزو پگاہ۔ یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم برونٛہہ حضرت موسیٰ ہس تہِ آمُت وننہٕ، "اے موسیٰ، چون بنو اسرائیل کیوں چھُ یہِ کران؟" آز کیٛاہ گوٚو تۄہہِ بنو اسرائیلیاتن، دپان اسرائیلیاتن کیوں چھُ اسرائیلیاتن کیوں؟ حالانکہ وٕنکیٚنس تہِ چھُ، اگر تُہۍ فلسطین گٔژھِو، اگر تُہۍ پٔکِو یمن گٔژھتو، فلسطین گٔژھتو، تِمن ممالکن منٛز گٔژھتو، ترکی گٔژھتو، ایران گٔژھتو، ییٚتہِ یہوٗدۍ بسان چھِ اصل تِمن تتہِ سٹیزن شپ چھِ پنٕنۍ، اور تِمن اندر چھِ أڑۍ قبیلہٕ، حالانکہ تیٚلہِ تہِ چھِنہٕ تِم متفق علیہ کینٛہہ۔ أڑۍ قبیلہٕ وٕچھِو تُہۍ وٕنکیٚنس تہِ اسرائیلیاتو اندر، یِم مطلب یہوٗدیات چھِ، تِہنٛدِس بُتھِس کُن کیٛاہ أچھ تہِ ہیٚکِو نہٕ تِہنٛز تُہۍ وٕچھتھٕے، پردٕ دٲرِتھ۔ یہِ چھُ وٕنکیٚنس تہِ روزِ زٔمیٖنَس پٮ۪ٹھ یِم زِندٕ۔ مگر تیٚلہِ تہِ چھُ حد نٮ۪بر، کیٛازِ؟ ومن یبتغ غیر الاسلام دینا فلن یقبل منہ۔ ییٚمۍ شخصن اسلام ورٲے بدل کانٛہہ دیٖن اختیار کوٚر، رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ شریعت ورٲے بدل کانٛہہ دیٖن اختیار کوٚر، تٔمِس نِش چھُنہٕ سُہ قبوٗل کرنہٕ۔ وننُک مراد چھُ، اور اسرائیلیاتن اندر اگر وٕچھو، اگر یِمن دپان ہے 2 منٹ کے لیے تُہۍ ہسا چھُو مانی اسلام، 2 منٹ کے لیے، مطلب رسول کریم صلی اللہ علیہ وسلم، تَتھ زن موسیٰ سٕنٛزٕے تعلیٖم اگر تُہۍ فالو کٔرِو، تَتہِ چھےٚ بے پردگی؟ دَپہِ نہٕ، ژٕ تُہۍ پٲٹھۍ چھِ ژاس کران۔ یعنی یِم یہوٗد یا صہیونیت، اگر ژٕ سیٲسی پارٹی اکھ چھِ یہوٗدن اندر، اور الحمدللہ واریاہ یہوٗد یِم اسلامس اندر دٲخل گٔے۔ حاخام، حاخام آسہِ یِتھ پٲٹھۍ وَنان مولوی صٲب، مولوی صٲب، امام صٲب، امام صٲب، یِتھے پٲٹھۍ چھِ وَنان حاخام، حاخام، تٔمِس چھِ وَنان حاخام، حاخام، یُس یِمن کٲشِر پٲٹھۍ مولوی صٲب چھُ آسان محلن منٛز، علاقن اندر۔ تِمن اندر چھِ تِم یِم الحمدللہ یِم مُسلمان سپدے۔ دوٚپُکھ، ہے، وٕنکیٚنس ہسا چھِ دُنیاہس منٛز زٕے قوم تِم یِم أکسٕے رۄبس مانان چھِ۔ حالانکہ یہوٗد تہِ چھِنہٕ تیوٗتاہ سیٚزرس پٮ۪ٹھ کینٛہہ۔ اگر تُہۍ مسجد فلسطین اندر وٕچھِو، داوٗد علیہ الصلوۃ والسلام، داوٗد صٲبنہِ قبرِ پٮ۪ٹھ چھُ سجدٕ کران یہوٗد، مگر کینٛہہ یہوٗد چھِ یِم دَپان، نہ، یہِ چھُنہٕ جٲیِز۔ حالانکہ تِم کٔرۍ نہٕ تہِ داوٗد صٲبنہِ قبرِ سجدٕ۔ تِم چھِ تیٚلہِ تہِ جہنمی، اگر یِمو بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم آے، تِم چھِ رسول، تِمن چھُ وٕنکیٚنس تہِ ایمان حق اَنُن۔ آ، وۄنۍ اگرے کانٛہہ آدی واسی چھُ تِمن اندر جنگلس اندر بسان، تٔمِس چھِنہٕ موسیٰ صٲبنہِ پتہٕ بوٗزمٕژٕے رسول پاکن ہٕنٛز وُنیُک تام تَتھ قومس مثال کے طور پر یہِ کانٛہہ خبرٕے چھِنہٕ بوٗزمٕژ۔ تِم چھِ وُنی پننہِ صحیح طریٖقس پٮ۪ٹھ مثالے چھُس بیان کران۔ سُہ چھُ آدی واسی جنگلس اندر روزان، کتہِ تام ٹاپوس منٛز بِہِتھ، یتھ آیلینڈس منٛز بِہِتھ، تتہِ زندگی بسر کران، نیٚبرِم دُنیا چھَنہٕ پَیی۔ انشاءاللہ اگر تِم شرک چھِنہٕ کران کِہیٖنۍ، تِم چھِ رۄب سٕنٛدِس دربارس منٛز، تِمن یی تیٚلہِ پنُن سزا جزا تِتھ پٲٹھۍ، یِتھ پٲٹھۍ تِہنٛدِ خٲطرٕ شوٗبہِ۔ تِم چھِ تیٚلہِ پننہِ جایہِ، مطلب، تِمن ہٮ۪کو نہٕ أسۍ ہُتھ ہِش شکل اختیار کٔرِتھ کِہیٖنۍ، مگر یہِ چھُنہٕ وٕنکیٚنَس نامُمکِن چیٖزا۔ وَنان رۄب چھُ کران بیان، یِم ییٚمہِ ساتہٕ بُرٕ وَتھ چھِ وٕچھان، اَمہِ تکبر کرن وٲلۍ لوٗکھ چھِ ہمیشہِ بُرٕ وَتھٕے اختیار کرنس پسند کران۔ ذلك بأنهم كذبوا بآياتنا وكانوا عنها غافلين۔ تِکیٛازِ یِمو کوٚر سانٮ۪ن آیتن تکذیب۔ دوٚپُکھ، ہتا یہِ حظ چھُ تارک مارکا، یہِ حظ اَپُز، کیٛاہ حظ نعوذ باللہ معجزات۔ اور رۄب کران بیان، یِم چھِ غٲفِل سانیو آیاتو نِش۔ مگر والذین کذبوا بآیاتنا، ییٚمۍ شخصن سانٮ۪ن آیتن وۄنۍ انکار کوٚر، قرآن کریمس انکار کوٚر، وكانوا عنها، والذین کذبوا بآیاتنا ولقاء الآخرة حبطت اعمالهم۔ ییٚمۍ شخصن قیامت کہِ قرآن کریمس انکار کوٚر، قیامت کِس دۄہس انکار کوٚر، تٔمۍ سٕنٛز عملہٕ یِن ضایع کرنہٕ۔ یہِ کیٛاہ مطلب گوٚو ضایع کرنہٕ؟ تٔمۍ سُنٛد کیٛاہ عملہٕ کرِ؟ اگرے سُہ قیامتس انکار کرِ، اگر سُہ قرآن کریمس انکار کرِ، تیٚلہِ کیٛاہ عملہٕ چھُ تٔمِس؟ عملہٕ چھُ تیٚلہِ تہِ ہٮ۪کان ٲسِتھ۔ کِتھ پٲٹھۍ؟ کانٛہہ شخص چھُ، یہِ چھُنہٕ مُسلمان کینٛہہ، مگر چھُ مٲلِس ماجہِ سۭتۍ یوٗتاہ ہمدرد۔ یہِ چھُ یہِ أکِس مُسلمانس، مطلب، حُکم چھُ قرآن کریم کہِ ذٔریعہٕ آمُت کرنہٕ، فطرت کہِ لحاظہٕ مٲلِس موج، مول موج رچھُن۔ اور کانٛہہ کٲفِر وٕچھِو تُہۍ مُسلمان سٕنٛدِ کھۄتہٕ زیادٕ عزت کران پننِس مٲلِس۔ یہِ چھُ پٔزی پٲٹھۍ کھۄر، تٔمِس آسان دۄہس تہٕ راتس تہِ چھلان۔ مثالے، مثالے۔ مگر چھُ کٲفِر۔ ییٚلہِ یہِ مَرِ، حالانکہ چھُ رٕژ عمل کران۔ أمِس کوٚت گژھِ؟ أمِس تَگہِ نہٕ کُنی یہِ عمل۔ یہِ چھُ ضایع درٛاے۔ بہٕ کیٛاہ بیان کرٕ؟ نیٖتو تھاوس اَسہِ بدل کُن نِنۍ۔ قرآنِ کریٖمُک تِلاوت، وٕنکیٚس چھُ خطبہ جمعہ چلان أتھۍ گاشس تل کِنۍ، خانہ کعبُک طواف چھُ چلان، تھاوان اَتہِ سٕنٛدِ انوینشنس تل کِنۍ، بلبس تل کِنۍ، راتھ کیُتھ چھُ بٮ۪مار، گاش دار، ضروٗرت منٛد، کاربار وول نیران چھُ گاش کہِ وجہ وٕنکیٚس دۄہس، راتس تہٕ دۄہس بنیومُت۔ مطلب، کوتاہ اجر چھُ تھاوان اَتہِ سٕنٛدِ؟ سیوٚدُے کتھا، عقل تہِ چھُ، تٔمِس چھُ اجر۔ تٔمِس چھُ برابر، مطلب، یوٗت اتھ تل اجر ثواب آسہِ، تیوٗت چھُ۔ مگر وۄنۍ وٕچھُن، تھامس ایڈِسن چھا ایٖمانس پٮ۪ٹھ روٗدمُت؟ اگر سُہ ایٖمانس پٮ۪ٹھ روٗد تھامس ایڈِسن، مطلب، تٔمِس چھُ چلان اجر۔ مٔرِتھ تہِ یوٗتاہ اعمالِ صالحات ییٚمہِ کہِ فٲیدٕ سۭتۍ یِن اختیار کرنہٕ، تٔمِس چھُ اجر چلان۔ مگر وۄنۍ اگرے سُہ مُسلمان موٗد نہٕ، کٲفِر موٗد، مُشرِک موٗد، رۄب چھُ یی کران بیان، فقط تیٚلہِ کیٛاہ چھُ؟ حبطت اعمالہ، تٔمۍ سٕنٛز عمل گژھِ سارنٕے ڈاکھ۔ کٲفرس یی نہٕ، وما لہ فی الآخرۃ من خلاق۔ کٲفرن ہٕنٛدِ خٲطرٕ چھنہٕ نیک عمل کرنہٕ باوجوٗد آخرتس منٛز کٕہٕنۍ تہِ اجر۔ تیٚلہِ کیٛاہ گژھِ تِمن اجرس؟ تِمن چھُ دُنیاہس منٛزٕے اجر۔ مثال کے طور پر نیٖتو تُہۍ یِہوٚے ایگزامپل اکھ، ییٚمہِ خٲطرٕ چھُ بیان آمُت کرنہٕ۔ جمعہ خطبہٕ چھُ چلان۔ اشیش پوٗر، تھامس ایڈِسن موٗدمُت کۭتیاہ ؤری گوٚو، وٕنکیٚس کیٛاہ تٔمِس ناو ہٮ۪نٕچ ضروٗرت؟ یہِ چھُ عزت تھاوان رۄبن دیُتمُت۔ ہے، خطبس منٛزٕے لگاوان چون کار تہٕ پگاہ خٲطرٕ چھُنہٕ خٲلی۔ اگرے اسلامس پٮ۪ٹھ موٗدمُت چھُ، یہِ چھُنہ عزت۔ تھامس ایڈِسن چھُ عزت اکھ، خطبہ جمعہ پٮ۪ٹھ ووٚن تٔمۍ سٕنٛز کتھ کران۔ مُسلمان چھُ تٔمۍ سٕنٛز کتھ بوزان، مگر یہِ چھِ مثالے یِوان دِنہٕ، اگرے سُہ ایٖمانس پٮ۪ٹھ روٗد نہٕ کِہیٖنۍ، سارے عمل چھِ ضایع ترٛایہِ پرٛٮ۪تھ أکِس شخصس۔ اور یہِ چھُ رۄبِ کائنات کران بیان کہ حبطت اعمالہم ہل یجزون الا ما کانوا یعملون۔ کیٛاہ تِمن یِیا تہِ دِنہٕ سوائے یہِ تِم عمل آسہٕ کران؟ تِمو ٲسۍ کران شرک، تِمو کوٚر کینٛژھو شرکچو عملو سارنٕے ہٕنٛدِس باقٕے عبادتس، مٲلِس ماجہِ ہٕنٛدِس تہٕ خٲرات کرنس، سٲرسٕے کوٚرُکھ اللہ تعالیٰ ہن ژوٚک۔ سٲری چھِ بوزان، چھِ کٲشِر پٲٹھۍ وَنان ہاتم تاے۔ ییٚتہِ چھُ واریاہ شُرۍ کانٛہہ پیش اگر دَپان، "تُہۍ چھِو ہاتم تاے کوٚرمُت، کٲشِر چھِو کران کٲشِر تاے، خبر کۭژاہ۔" ہاتم تاے، اَصٕل چھُ سُہ ہاتم تاے، ہاتم تایُک تاے۔ تاے اوس تٔمِس خاندان۔ ہاتم اوس تیوٗتاہ فیاض، تیوٗتاہ خیرات و صدقہٕ کرن وول، ہاسپٹیلٹی منٛز یتھ أسۍ ونان چھِ، تٔمۍ سٕنٛدِ گرِ چھُنہٕ دان ژھوٚٹمُتُے زانٛہہ۔ یِم تہِ تٔمۍ سٕنٛدِس اوس حائل، یُس وٕنکیٚس تہِ سعودی عربس منٛز اکھ علاقہٕ چھُ حائل، حائل وٕچھِتھ، تَتی اوس روزان ہاتم تاے۔ اور تپٲرۍ یُس تہِ کاروان پکہِ ہا یی ہا، سُہ اوس کیٛاہ کران؟ سُہ اوس کھیوٚن چیوٚن تٔمِس دَپان، یہِ چیٖز آیہِ کِنہٕ رٔٹِو کھیٚیِو، نیٖرِو رۄبَس حوالہٕ، مطلب، ژھۄپَن اوس نہٕ تٔمۍ سٕنٛدِ گرِ زانٛہہ تہِ دان، سارنٕے اوس کھیٛاوان چاوان، دوست یا دُشمن آسہِ، بلکہِ اَپٲرۍ کِنۍ تہِ اوس، تاریٖخ چھِ لیکھان، تٔمِس اوس دوستا اکھ، تٔمِس ییٚلہِ ہاتمَس سۭتۍ لٔگۍ مِثال وۄتھٕ بیٚٹھ، سُہ تہِ بَنیو ہاتمٕے ہیوٗ، دوٚپُن، یار، مےٚ تہِ چھُ رۄبَن سوٗزمُت اَسہِ، ییٖتۍ کھٔزٕر چھِ، ییٖتیٛاہ باغ چھِ، یوٗتاہ اوٗنٹ چھِ، گاو چھِ، داند چھِ، تیٖر چھِ، مےٚ کیٛاہ گژھِ ژھۄپنہٕ سۭتۍ؟ أمۍ تہِ لوگ یوٗتاہ خیرات و صدقات کرُن۔ یہِ چھُ مطلب یہِ ہاتمَس نیک ٹُو نیک پَکان۔ مگر کُس تام دُشمن آو، دوٚپُن، "ہے یارٕ، بہٕ آزماوَکھ یہِ۔" گوٚو ہاتمَس نِش۔ دوٚپُن ہاتمَس، "ہے ہاتم صٲبا"، یعنی یہِ اوس عقلہِ کِنۍ تہِ فیاض، اَمہِ لحاظہٕ اَمہِ لحاظہٕ۔ دوٚپنَس، "ہے ہاتم صٲب، بہٕ آوُس چٲنِس أمِس دوستَس نِش، تٔمۍ دوٚپ، اگرے خبر کیٛاہ تہِ گٔے، ہاتم ہیٚکہِ مےٚ نِش کٔرِتھ خیرات۔" یہِ چھُنا فاصل بنومُت؟ أمۍ دوٚپ، تٔمۍ کیٛاہ غلط ووٚنُے؟ بہٕ چھُس سُہ دوٚپ، مےٚ تَتہِ کَتھٕے چھِ عقلہِ کِنۍ تہِ نا برابر۔ اَمہِ پَتہٕ ووٚتھ تہٕ گوٚو کٔمِس نِش؟ دوٚپنَس، ہے، ہاتمَس نِش ہسا گٔے آوُس۔ تٔمۍ دوٚپ، ہے یار، تٔمۍ چھُ لوٚگمُت میٛٲنی پٲٹھۍ تجارت کَرُن، تہٕ سُہ ہیٚکیٛاہ کُنہِ وٲتِتھ؟ دوٚپنَس، تٔمۍ سُنٛدُے چَلہٕ، بہٕ کَتہِ ہٮ۪کہٕ تہٕ پنٛنِس وۄستادَس زانُن؟ یعنی ہُہ تہِ عقلہِ کِنۍ ہاتم، یہِ تہِ عقلہِ کِنۍ ہاتم۔ پَتہٕ آو دۄدٕ نِش، دوٚپنَس، ہے، تُہۍ ہسا چھِو فیاض دٮ۪ماغ کِنۍ، أمۍ سٕے مُتعلق فرموو رسوٗلِ کریٖم۔ ہاتمن کٔر واریاہ فیٲضی، واریاہ سخاوت، مگر یہِ برابر چھُس نہٕ قیامت تہِ دۄہ میلان۔ أتی ترِ تۄہہِ فِکرِ ژھوٚٹ مثال۔ عدی یُس تٔمۍ سُنٛد نیٚچوٗ اوس، عدی رضی اللہ تعالیٰ عنہ، عدی بن حاتم، ییٚلہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم سٕنٛدِس قٲدی آیہِ تٔمۍ سٕنٛز کوٗر بناونہٕ، ییٚلہِ تٔمۍ بوٗز یہِ حاتمہٕ سٕنٛز کوٗر، پٮ۪ٹھَے آو حاتم وغیرہ تہِ، فیٲضی، دوٚپ، ہے، یہِ ترٛٲیِو سا یَلہٕ، یہِ ہسا چھِ عربہٕ کِس تٔمِس صاحبہٕ سٕنٛز کوٗر، ییٚمۍ سُنٛد کٔرۍ پٲٹھۍ چھِکہٕ چاوُن دُنیاہَس اندر چھُ چلان۔ تَمہِ پَتہٕ سَپدے سۄ مومِنہ، تٔمۍ ییٚلہِ حاتمَس ووٚن، دوٚپنَس، ہے، بھائی جان، ییٚتہِ نہ حظ چھُ پنٛنِس بٲیِس نِش خطرٕ، مگر یِمَن نِش نہ حظ خطرَے کانٛہہ۔ رسوٗلِ پاک صلی اللہ علیہ وسلمس تہٕ أمۍ سٕنٛدٮ۪ن صحابن نِش نہ حظ چھُ بے عزتی ہُنٛد کانٛہہ خطرَے۔ یِم حظ چھِ صاحبِ اخلاق اور ایمان اوٚن عدی رضی اللہ عنہ، أمۍ سٕنٛدِ بیٚنہِ تہِ اوٚن ایمان با رسول کریم صلی اللہ علیہ وسلم۔ اور تَمہِ پَتہٕ اوس عدی بن حاتم رضی اللہ تعالیٰ عنہ تَمہِ پتہٕ ووٚنُس، دوٚپنَس، چٲنِس مٲلِس نسا چھُ جنت۔ ییٖژ دولت چھَنہٕ خرچٲومٕژ۔ مکہ دم تک قیامتس تام چھُ حاتم مشہوٗر سخاوت کہِ لحاظہٕ، مگر وما له فی الآخرة من خلاق۔ ٲخرتس خٲطرٕ چھُنہٕ ذرا برابر تہِ۔ کیٛازِ؟ اما سنا کیٛازِ؟ مُشرِک اوس، پتہٕ پرست اوس، پتہ اوسُس رۄب چھُ اکھ۔ دوٚپُن، یہِ چھُ قوم دُنیا یِتھے پٲٹھۍ پکان، وۄنۍ کیٛازِ چھُ ناراض کرٕنۍ؟ دُنیا گژھِ ناراض۔ اگر ملک ہاتھوں سے جاتا ہے جائے تو حکم الٰہی سے نہ کر بے وفا۔ دُنیا گژھِ نہٕ ناراض، قوم گژھِ نہٕ ناراض، گردن پیتن پتھر، مگر رۄب سٕنٛدِس دربارس منٛز گژھِ نہٕ شرک باللہ گژھُن کِہیٖنۍ۔ ووٚنمُت قرآن چھُ مُسلمانو، اور اَمہِ پتہٕ کٔر رۄب بیان، واتخذ موسیٰ من بعده من حليه واتخذ قوم موسیٰ۔ چونکہ موسیٰ صٲب چھُ 40 دۄہن خٲطرٕ کتہِ؟ یہِ چھُ اختتامی پٔرِتھ کَرُن انشاءاللہ۔ 40 دۄہن خٲطرٕ چھُ موسیٰ طورس پٮ۪ٹھ رۄبس سۭتۍ کلام کران وغیرہ وغیرہ، تہٕ الواح تِم جمع کٔرِتھ یُس تٔمِس رۄب چھُ دِوان، اور مزید چھُس ہیٚچھناوان رۄب، یہِ کیٛاہ گوٚو یہِ آیت یُس مےٚ یَتھ توراتس منٛز چھےٚ تھٲومٕژ، یہِ چھُ سیوٚدُے کَتھا، یِمے ٲسۍ وحی چلان۔ اَمہِ پتہٕ وۄنۍ چھُنہ قوم پٔتۍ کِنۍ موسیٰ صٲبس ورٲے فی الحال، تَتہِ چھُ ہارون صٲب زیُٹھ، بیٚیہِ چھُ پوٗرٕ بنی اسرائیل قوم۔ واتخذ قوم موسیٰ من بعده من حليهم عجلا جسدا له خوار۔ تِکیٛازِ اوس شخص اکھ سامری، سامری ناو۔ بنو اسرائیلی اوس یہِ تہِ، مگر یہِ اوس یِہوٚے پٲٹھۍ دانٛدٕ اکھ ہیوٗ۔ کانٛہہ چھُنہٕ آسان بنی اسرائیل منٛز رۄنٛگ۔ یہِ اوس بنی اسرائیل منٛز عٲلمن منٛز رۄنٛگا اکھ، مگر کُنہِ پٲٹھۍ اوس سُہ ٹیوٚٹھ رۄنٛگ۔ یہِ اوس نہٕ نفع بخش کینٛہہ، یہِ اوس نۄقصان بخش رۄنٛگ۔ اور أمۍ سٕے مُتعلق چھِ تاریخ لیکھان، دپان ییٚلہِ موسیٰ صٲبن تٔمِس أکِس ژھٕنے نا نفرس مُش، پٔتۍ کالہِ ییٚلہِ بُزیو، دپان سُہ اوس یِہوٚے، ییٚلہِ لڑٲے ژوٗر وول اوس تٔمِس قبطی شخصس سۭتۍ، پتہٕ کوٚر أمۍ سٕے سامری سُنٛد طرف، یہِ چھُ بنی اسرائیل، أمِس دوٚپ، ہے، کیٛاہ دٔلیٖل چھِ؟ تٔمۍ کٔر طرف، مطلب، ظُلُم کینٛہہ، تٔمۍ کوٚر اِنصاف۔ ہے، کیٛاہ دٔلیٖل چھِ؟ ژٕ چھُکھ أمِس پٮ۪ٹھ، مےٚ وُچھ، ژٕ چھُکھ پننِس کَمچہِ لگاوان، تٔمۍ کَرے تٔمِس پٲٹھۍ مُش تہٕ سُہ گوٚو تٔتھۍ سۭتی بَلایہِ دَپان۔ پگاہ ییٚلہِ بیٚیہِ وُچھن یِہوٚے سامری، سُہ لڑٲے، دوٚپنَس، ہے یار، ژٕ چھُکھ فِتنہٕ یَژھان دُنیاہَس منٛز تُلُن؟ راتھ تہِ لڑٲے، آز تہِ لڑٲے، اَہَن کۭتیٛاہ چھِو بٕتھِ کران؟ دوٚپنَس، ہتا، ژٕ چھُکھا یَژھان تیٚلہِ پَنُن پان جبار بَناوُن؟ راتھ چھُکھ بیٛاکھ مٲرِتھ، ہَتھ پوٚنٛسہٕ، آز چھُکھا بیٛاکھ سُنٛد قتل کَرُن؟ دوٚپُن، ہتا یارٕ، بٔے پننہِ بنی اسرائیل پھسراونوس، ییٚلہِ پتہٕ موسیٰ صٲبَس کوٚت پیوٚو ژَلُن؟ مدین پیوٚو ژَلُن۔ یہِ اوس سُے نابکار شخص۔ أمۍ کیٛاہ کٔر کٲم، ییٚلہِ موسیٰ صٲب کھوٚت کوہِ طورس، أمۍ کوٚر اعلان، دوٚپنَس، ہے قومِ بنی اسرائیلیو، دوٚپنَس، اَہَن حظ، وَن حظ کیٛاہ دٔلیٖل؟ سامری صٲب، أسۍ حظ زانو، تُہۍ چھِو اَسہِ مطلب کھڑ پیش پرٛون۔ دوٚپنَس، یُس تۄہہِ سۄن چھُو نا اوٚنمُت مِصرٕ منٛز، سُہ چھا سانہِ خٲطرٕ جٲیِز سُہ سۄن؟ دوٚپنَس، نہ، ہرگِز نہٕ کِہیٖنۍ، کیٛازِ سُہ چھُ پوٚرمُت اَصٕل۔ سُہ چھُ بنو یِمن حظ قبطین ہُنٛد، سُہ اوس اَسہِ موٚزوٗرۍ ہیوٚتمُت تِمو، وۄنۍ وٲتۍ أسۍ یوٚت۔ تَس حظ سُہ سورُے سۄن کٔرِو جمع۔ سورُے سۄن اَننٲے بنی اسرائیل أمۍ سامری شخص ناو، یُس پانہٕ تہِ اوس بنی اسرائیل۔ اور قرآن چھُ بیٚیِس أکِس آیتَس منٛز چھُ وَنان، بہٕ چھُس نہٕ زیادٕ وضاحت کینٛہہ، کہِ أمِس حضرت جبرائیل علیہ الصلوۃ والسلام سٕنٛدِ اوس گُرِس پٮ۪ٹھ، سُہ گوٚو أمِس نظرِ۔ جبرائیل علیہ الصلوۃ والسلام سُنٛد گُرِس پٮ۪ٹھ پَکُن گوٚو کٔمِس نظرِ؟ سامریَس۔ أمۍ تُج اَمہِ پَڈرٕچ میٚژ، تھٲوٕن سۄ پانَس نِش سیف۔ اَمہِ پَتہٕ ییٚلہِ یہِ بَناونووُن کیٛاہ؟ دوٚپُن، أمِس اوس سورُے سۄن۔ ییٚلہِ سۄن اوٚنُکھ کوٚڑُن، بَنووُن اَکھ وۄژھ بَچہِ ہنا، سۄنہٕ سُنٛد وۄژھ۔ اور یہِ میٚژ بٔرنَس منٛز۔ یہِ اوس پٔتۍ کِنۍ أمِس پھۄکھ بَران، بٕتھۍ کِنۍ اوس یہِ گاو ٹانٛگ کَران۔ یا دانٛدٕ سٕنٛز ٹانٛگ، یا اوس گٲو ہٕنٛز ٹانٛگ ٲس کِنۍ نیران۔ ییٚتہِ چھُ سۄرنٕے اِنسان بَناوان، سۄرنٕے۔ زٲوِتھ پوشہِ چھُ پٮ۪ٹھ کَران تہٕ پھوٗک کَران تہٕ مُختٔلِف آواز چھُ نیران۔ یِتھَے پٲٹھۍ یہِ اوس بَڑٕ کٲرۍگر، بَڑٕ، مطلب، زرگٔری تہِ زانان۔ یہِ اوس سۄنَس سۭتۍ، مطلب، اَمِکۍ اوزار بَناوان زانان۔ تِتھ پٲٹھۍ اوس أمۍ أنٛدرٕ أمِس تھوٚمُت تہٕ بَران۔ یہِ اوس پٔتۍ کِنۍ کَران، ٲس کِنۍ اوس نیران گٲو ہٕنٛز یا دانٛدٕ سٕنٛز ٹانٛگ۔ ییٚلہِ وۄنۍ یہِ بنوو، ہُمو دوٚپ بنی اسرائیل، یہِ کیٛاہ؟ دوٚپُن، یِہوٚے چھُ تُہُنٛد رۄب۔ دوٚپُن، باسان ہے چھُ باسان۔ ٹنٛگ تہِ چھِس تِتھی، أچھ تہِ چھِس مطلب جان۔ تۄہہِ نِیِو ؤسۍ ؤنِتھ، تُہۍ چھِو عقل کیٛاہ چھِ یِمن دانٛدن؟ دانٛدس وٕچھِتھ چھِ تِمو ووٚنمُت، دانٛدٕ وَچَس وٕچھِتھ چھُ رۄب، نعوذ باللہ من ذلک۔ ہارون صٲب چھِ اَتھٕ پیٚجن، ہو، تۄہہِ کُس تاوَن پیوٚو؟ موسیٰ صٲب چھُ دوٚپمُت، تَس آیہِ کَمہِ اِنشاءاللہ۔ سیوٚدُے کَتھا پننہِ لحاظہٕ۔ ہُمو دوٚپ، کُجا لایو أسۍ ٲسۍ یہِ دَپان، اَسہِ گوٚژھ آسُن کانٛہہ، مطلب، یوٚت کوٗتاہ اَسہِ چھُ ہوا سجدٕ کَرُن، چھُنہٕ اَسہِ یہِ فِکری تَران کِہیٖنۍ۔ أسۍ چھِ مطلب کَران سجدٕ، اَسہِ چھُ وۄنۍ تھوٚمُت پرٛٮ۪سکرٛپشن۔ ہُمو دوٚپ، نہ، مےٚ چھُ وۄنۍ پانسٕے وار۔ یِتھ پٲٹھۍ کٲنٛسہِ شخصَس پٮ۪ٹھ ہَتَس یِتھ پٲٹھۍ چھُ کَرُن، دَپان، نہ، تیٚلہِ چھُ صحیح، مگر مےٚ وارٕے یوت۔ اَسہِ چھُنہ دیٖنَس منٛز اَکھ وارا پَتہٕ کُن کینٛہہ۔ ہُمو دوٚپ، أسۍ حظ کَران رۄب سٕنٛدِ پٲٹھۍ، اَسہِ چھُ وارٕ، مےٚ چھُ حواسٕے کَران مان ژٕ سجدٕ۔ اَتہِ پوٚز لیٹریٖن آسہِ بٕتھِ یِوان خانہ کعبَس تام، سیوٚدُے کَتھا، یہِ چھُنہ کٲنٛسہِ اَڑٮ۪ن باقیَن یُتھ پَتہٕ سُہ تصوُرا گژھان کینٛہہ۔ یِتھ پٲٹھۍ چھُ چلان ییٚتہِ آیتَس پٮ۪ٹھٕے۔ اور رۄب کٔرِن بیان، أمۍ ہسا بنوو جسد اکھ، لہ خوار، یتھ آواز ٲس نیران، خوار چھِ ونان داند سٕنٛز یا گٲو ہٕنٛز کرٛنٛگ۔ اور گوٚو تٔمۍ ووٚن، الم یروا انہ لا یکلمہم۔ یِمو بیوقوٗفو وُچھ نا، تٔمۍ ووٚن بیوقوٗف، دوٚپُن، یِمو وُچھ نا، یِمو بنی اسرائیلو، اما یہِ نے داند کران کتھٕے، یہِ داند تہِ کتہِ اوس، سُہ اوس ؤسۍ ؤسۍ۔ عجل، یعنی ووٚژھ۔ دوٚپُن، اما یہِ، اللہ تعالیٰ ووٚن، یِمن کیٛاہ گوٚو بنی اسرائیل؟ یہِ چھُ داندٕ یِوان پٔتۍ پھۄکھ برنہٕ سۭتۍ۔ پھۄکھ ورٲے یہِ کیٛاہ کران؟ اور دوٚیِم چیٖز، یہِ کیٛاہ کتھٕ چھےٚ یِمن بنی اسرائیل؟ أکسٕے جایہِ چھُ، مطلب، ژۄنہٕ سُنٛد پۄتلا بنٲیِتھ، یِہوٚے چھُ أمِس یہِ وۄپزان۔ اور ولا یہدیہم، نہ چھُ یِمن یہِ، ولا یہدیہم سبیلا، نہ چھُ یِمن یہِ کانٛہہ رٕژ وتھا ہاوان۔ أمِس دَپہِ ہا، مےٚ چھُ دوست، بہٕ کیٛاہ کَرٕ؟ کھےٚ سا ژٕ کَڑ ہٮ۪م تہٕ بیٚیہِ کیٛاہ وَنان؟ یہِ چھُنہٕ وَنان کِہیٖنۍ۔ کَلَس منٛز أدرَکھ تہِ کیٛاہ تام فِکری، یہِ چھُ یِمَن کانٛہہ مسلہٕ حل کَران۔ دۄن گٔے لڑٲے، ییٚمۍ کٔر أمِس ژوٗر یا ییٚمۍ کٔر ژوٗر۔ گژھِ نہٕ أمِس لڑٲے، دَپہِ ژوٗر کٔمۍ کٔر؟ یہِ چھُ یِمَن یہِ مسلہٕ یِوان یہِ حل کٔرِتھٕے، 40 دۄہَن چھُنہ مسلہٕ۔ اور رۄب کَران بیان، اتخذوہ وکانوا ظالمین۔ یِمو ہسا بنوو یِہوٚے پنُن معبوٗد۔ کُس؟ یِہوٚے ؤژھ وَچہِ، سۄنہٕ سُنٛد ؤژھ وَچہِ سامریَن بنوو۔ اور یِم ٲسۍ ظٲلمو اندر۔ اگرچہِ بنو اسرائیلی 100% شخص عبادت لٔگۍ نہٕ سجدٕ کٔرۍ أمِس، یہِ ہسا یہِ، ؤژھ وَچَس کرنہِ۔ مگر میکسِمم لُکھ ٲسۍ، یِمو دوٚپ نہٕ کینٛہہ نہٕ، کینٛہہ چھُنہٕ، تِمو چھُنہٕ۔ کٲنٛسہِ دوٚپُن، ہتہٕ فلٲنۍ جایہِ درٛاو کیٛاہ تام یپٲرۍ آبہٕ تھوڑا ووٚتھ۔ دوٚپُن، ہے، کینٛہہ نہٕ، کیٛاہ چھُ، ژھٕنِو کٔرِتھ، نٔے أنِو یہِ ہسا یِم آبہٕ کینٛہہ، ژھٕنِو دٲرِتھ، پیپسی بوتل ژھٕنِو 40 ہٕنٛز کھُلِتھ، یہِ آبہٕ ٹیوٚپ رٔٹِو، کینٛہہ نتہٕ کینٛہہ آسہِ۔ یہِ چھُ ییٚتہِ تہِ گژھان، وٲرۍ تہِ گژھان، کتہِ آسہِ دوٚپُکھ ژوٚٹ ژوٚٹ، تتھ اوس کھُمبہٕ کھسان، لاو کھسان۔ دوٚپُکھ، ہے، وَنُن پٮ۪ٹھ یہِ کینٛہہ نتہٕ کینٛہہ آسہِ۔ اَدٕ حظ، کینٛہہ نتہٕ کینٛہہ چھُ، یہِ شیطٲنیت بیٚیہِ کیٛاہ چھُ؟ ہنگس چھُ۔ یعنی توہم، ییٚمِس چھُنہ توہم پرستی آسان، توہم پرستی ییٚمِس آسان۔ کتہِ تام مطلب صاحبان دوٚپُن حظ، اَسہِ پَزِ یَتھ ناگَس منٛز سرٛان کَرُن کِہیٖنۍ۔ اَہَن، یہِ ناگ چھُ تیٚلہِ فرشتن خٲطرٕ تِمَے کَرن سرٛان۔ دوٚپُن، کیٛازِ؟ دوٚپُن حظ، أسۍ کَتہِ وٕچھو تہٕ ناگ کَتہِ وٕچھو؟ دوٚپُن، اَہَن حظ، ناگ یہِ مَل چھَلنہٕ خٲطرٕ چھُ۔ نہ حظ، اَسہِ چھُنہ چھٔکیر گژھان۔ نہ، نہ، چھٔکیرَے سورُے، اَتھ کیٛاہ گوٚژھ گژھُن؟ مَل چھُ یہِ آبہٕ سۭتی صاف کَران۔ یعنی توہم پرستی چھِ اَمہِ لُکَن آسان۔ توہم پرستی۔ نہ حظ، بہٕ چھُس جُمعہ تہٕ مےٚ حظ چھُ کھیوٚمُت، آز چھُ برٛٮ۪سوار، یہِ چھُ کَم، مےٚ چھُ برٛٮ۪سوارِ دۄہ ماز حظ کھیوٚمُت۔ اور اگر وۄنۍ چیٖز ژوٚٹ پٮ۪ٹھ گژھٕ رِشتہٕ صٲب وَتہِ تہٕ نہ، مےٚ چھُ کُتھ کیٛاہ تام گژھان پَتہٕ شامَس۔ مےٚ باسان پانَس تہٕ وۄنۍ نہ حظ کھٮ۪مہٕ کِہیٖنۍ، وۄنۍ گژھٕ بہٕ یَپٲرۍ شیر باغ۔ یہِ چھِ شیطٲنی توہم پرستی۔ شیطٲنیتٕچ توہم پرستی۔ اور أمِس باسہِ أمِس آسہِ شیطان یِوان یہِ تھر تھر کرنہٕ شامَس۔ کیٛازِ؟ أمِس گژھِ نہ بٲطِل عقیٖدٕ برقرار۔ وۄنۍ دوٚپ اَتھ مُسلمانو، یِم چیٖز چھِ سانیو، اور مےٚ چھُنہٕ ویسے اَتھ پٮ۪ٹھ چھُ اختلاف واریاہ، اختلاف اَتھ منٛز چھِ یِم، چھِنہ یِم مرزٲے یِمن أسۍ وَنان چھِ۔ تِہِنٛز اَکھ تاریٖخ چھِ، تِہِنٛز اَکھ پَنٕنۍ چھِ، بہرحال تاریٖخٕکۍ اَمہِ قٕسمٕکۍ یَتھ منٛز نہٕ ایتھنٹِسِٹی آسہِ کِہیٖنۍ، تَتھ ہٮ۪کو ہاں تہِ نہ تہِ کٔرِتھ۔ تِہِنٛز اَکھ تاریٖخ چھِ، یُس ہسا، یُس تہِ 12 قبیٖلہٕ اوس نا بنو اسرائیلن، 12 قبیٖلہٕ، تَتھ منٛز آیو اَکھ قبیٖلہٕ ژٔلِتھ۔ مےٚ دوٚپ، یہِ چھُنہٕ ایتھنٹِک کَتھ کینٛہہ، مےٚ دوٚپ، may be, may not be۔ پتہٕ ہسا آو قبیٖلہٕ اکھ ژٔلِتھ، تِم ہسا وٲتۍ کٔشیٖرِ۔ أسۍ ہسا چھِ اصل یہوٗد زاتھ، مطلب، أسۍ نہ سٲنۍ اینسِسٹرز یِم چھِ، تِم چھِ اَکہِ، یہِ چھُ وَنان، یہِ چھُ تاریٖخ، یہِ پوٚز تہِ اَپُز گٔژھِتھ۔ مگر ییٚلہِ اِنسان چھُ دَپان، اِنسان نہٕ کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھِ، کیٛازِ بٔدرِس تہِ گوٚدُر چھُ آسان، تیٚلہِ تہِ چھُ آسان ٹیوٚک۔ سُہ چھُ اَسہِ ساروٕے سُہ ٹیوٚک لٲگِتھ۔ تۄہہِ چھو میٲنۍ سمجھ یِوان ہراوٕنۍ کِہیٖنۍ۔ تہٕ بہرحال، اللہ تعالیٰ کٔرِنۍ سون دُنیا تہِ رُت، آخرت تہِ رُت۔ بارك الله لي ولكم بالقرآن العظيم ونفعني وإياكم بما فيه من الآيات والذكر الحكيم. أقول ما تسمعون وأستغفر الله لي ولكم ولسائر المسلمين فاستغفروه إنه هو الغفور الرحيم. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وأن محمدا عبده ورسوله. يقول الله تعالى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم.